وۄنۍ چھُ نوٚوُے کینٛہہ تام فیشنہ، وۄنۍ چھُ گۄڈٕ بتس پٮ۪ٹھ یِوان کینٛہہ تام شیٖٹ ترٛاونہٕ، پتہٕ چھُ تتھ آسان مازٕے یوت۔ پتہٕ چھِ پٮ۪وان گۄڈٕ بہرِ اننہِ، ٹھیلہٕ اننہِ، ہم حض تِم لِفاف وِفاف۔ پتہٕ چھُ پٮ۪وان بہرٮ۪ن برُن سُہ۔ وۄنۍ کتہِ روٗدۍ تِم لِفاف؟ تِم بنے بہرِ۔ ٹھیلہٕ۔ ماسو تہِ رٲضۍ، ییٚلہِ سُہ 2-3 کِلوٗ چھُ گرٕ نِوان، مام تہِ أتھۍ پٮ۪ٹھ رٲضۍ۔ اگر سُنت مُطابق کانٛہہ نکاح کرِ، أمِس چھُ مام تہِ دولے وٕچھان۔ وۄنۍ اوس ہے ژےٚ ٲلہِ منٛز رۄنٛگ نیران۔ مام تہِ مٲنٛزِ رٲژ خۄش، پِتٕر تہِ أتھۍ خۄش۔ یِہوٚے رسمہ گژھِ آسُن کٔشیٖرِ، رٮ۪واجہ گژھِ آسُن۔ دۄہ کھۄتہٕ دۄہ بڑن رسم تہٕ رٮ۪واج۔ بارو دِوان أسی، شکایت کران أسی، معاشرٕ گوٚو خراب۔ مگر معاشرٕ خراب کرن وٲلۍ کم چھِ؟ أسۍ۔ ربن کوٚرمُت سورہ رعدس منٛز قانون مقرر، ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔ ربن چھو نہٕ کُنہِ قومٕچ حالت توٚتام بدلٲومٕژ، یوٚتام نہٕ یہِ قوم پانے گوٚو پنٕنۍ حالت بدلاونہٕ خٲطرٕ کھڑا۔ کھڑا چھُ گژھُن ژےٚ تہٕ مےٚ۔ اتھس ترٲیِو، حنفی لڑکہٕ چھا، اہل حدیث لڑکہٕ چھا۔ یُس لڑکہٕ کم از کم رۄپیہِ منٛز 20 پونٛسہٕ، 30 پونٛسہٕ کنٹرول کرِ، ییٚلہِ بدعات تہٕ رسومات چھِ کُنہِ قومس منٛز انٹروڈیوس یِوان کرنہٕ، تِم بدلاونس منٛز چھِ لگان پتہٕ ٹایم۔ رسول اکرم صلی اللہ علیہ وسلم یتھ معاشرس منٛز آو مبعوث کرنہٕ، تتہِ یِم بدعات تہٕ خرافات ٲسۍ، تِمن لٔگۍ 23 ؤری بدلاونس۔ تِمن لٔگۍ بدلاونس۔ وۄنۍ چھنہٕ چٲنۍ تہٕ میٲنۍ، اتھ ہیٚکہِ ٹایم لٔگِتھ، مگر أکِس اکھ چھُ تعاونوا علی البر والتقوی ہس تام۔ ییٚتہِ چھُ کٔشیٖرِ منٛز ییٖژاہ انہِ گٔٹہ، 30 ؤری، 40 ؤری چھِ خاندارِنۍ مران، أمِس چھِ آسان امہِ پتہٕ زٕ بچہِ زامٕتۍ، ترٛےٚ بچہِ، أمِس چھِ دپان، بچہِ، أسۍ کھٮ۪مہوے زہر اگر ژےٚ دوٚیِم کوٚرُتھ۔ رشتہٕ تہِ چھُس تیُتھُے اجہل، ان پڑھ، ظٲلم، جابر۔ تِم چھِس دپان، کمن، وۄنۍ چھپ ژٕ کمن پتہٕ؟ بچن پتہٕ۔ یہِ چھا دیٖن کِنہٕ یہِ چھِ جہالت؟ یہِ چھِ جہالت۔ 40 ؤری یس اگر کٲنٛسہِ خاندارِنۍ گُزرے، عبداللہ ابن مسعود اوس دپان رضی اللہ تعالیٰ عنہ، دپان اوس، اگر مےٚ 10 دۄہ آسن زندگی ہٕنٛدۍ باقٕے، 10 دۄہن منٛز تہِ کرٕ نہٕ بہٕ پسند بے نکاح روزُن، 10 دۄہن منٛز تہِ کرِ نکاح وول پسند روزُن عبداللہ ابن۔ ییٚتہِ چھِ خاندارس خاندارِنۍ گُزران، خاندارنہِ خاندار گُزران، تٔمِس چھِ 40 ؤری مۄنٛڈُس تُلناوان۔ تہٕ پتہٕ چھِس کٲشِرۍ ونان، نسا صبر کوٚر نا کینٛہہ؟ تہٕ ژےٚ کتہِ چھے پتہ أمۍ کوٚرا صبر؟ یہِ نفسٲنی خٲہِش چھِ کمن کمن غلط۔ کٔشیٖرِ منٛز چھِ تِم حالات، اللہ تعالیٰ ہٕے چھُ بہتر۔ اتھ کُن تہِ دِیِن علماء توجہ۔ 40 ؤری، 50 ؤری اگر کٲنٛسہِ خاندار یا خاندارِنۍ گُزرِ، أمِس چھُ نفس کران تقاضہٕ، بہٕ کرٕ بیٛاکھ نکاح۔ یِم بچہِ چھِنہٕ ٹھیکہٕ در کینٛہہ، یہِ مول موج چھُنہٕ امہِ ساتہٕ ٹھیکہٕ در کینٛہہ، یہِ بنہِ أمِس رُکاوٹ۔ یہِ پِتٕر تہٕ مام چھُنہٕ ٹھیکہٕ در کینٛہہ، یہِ بنہِ أمِس رُکاوٹ۔ یہِ ہیٚکہِ پننہِ نفسُک پانہٕ فٲصلہٕ۔ شوکت صٲبن کوٚر بچس، اللہ تعالیٰ کٔرنس مغفرت، سُہ اوس صدرِ جمعیت تمہِ ساتہٕ۔ تٔمۍ تھایے، وُنہِ چھِ کتھٕ کران واریاہ لُکھ، تٔمۍ تھایے، کیٛاہ تھایے؟ بِریٲنۍ کھلہِ، یُس یی بِریٲنۍ پلیٹہ کھیٚیہِ تہٕ نیرِ۔ پتہٕ ٲسۍ ونان سٲری، دپان ٲسۍ، صدرِ جمعیت چھُ سارنٕے یِوان کھیٚنہِ، پانہٕ تھاوان بِریٲنۍ۔ ہتا امہِ آو دپیاو معاشرس گژھِ تھوڑا کیٛاہ؟ اصلاح۔ وۄنۍ ییٚلہِ مولوی صٲب انِشیٹِو نِیَن، یکدم چھِ أمِس گژھان سٲری، نہ حض، یِم ما چھِ مولوی صٲب دِونٕے گرِ؟ یِمن چھِ پتہٕ تی ونان، یِم ما چھِ مولوی صٲب گرِ؟ ہتا أسۍ حض چھِ سفید پلو لٲگِتھ، أسۍ حض چھِ کوٗشِش کران یہِ گوٚژھ نہٕ داغدار گژھُن۔ سانہِ گرِ پٮ۪ٹھ گٔژھ یہِ مسیج گژھٕنۍ، اتہِ گٔژھ سادگی گژھٕنۍ، اتہِ گوٚژھ نہٕ فضوٗل خرچی گژھٕنۍ۔ نہ چھُس ہوتھوار۔ کوٚرُن سِمپل تہٕ دوٚپہس، یِم ما چھِ دِونٕے گرِ، یِم چھِ لُکنُے یوت کھٮ۪وان۔ کوٚرُن وۄنۍ ہُہ تہٕ وٕچھ پران کیٛاہ چھُ لُکن، پانہٕ وٕچھ کیٛاہ چھُن کوٚرمُت۔ نہ چھُس ہوتھوار، نہ چھُس یتھوار، مگر مُقتدی تہِ گٔژھتو تیار۔ زٕ سِنۍ کھٮ۪مہٕ ہاو، ترٛےٚ سِنۍ کھٮ۪مہٕ ہاو سِمپلی، یِم لِفاف وِفاف کٔرۍتو بنٛد۔ میٲنِس لۄکچارس منٛز ٲسۍ یِہوٚے ترٛپال بِچھاوان، پتہٕ ٲسۍ گامٕکۍ سٲری بچہِ یِوان۔ یہِ کتہِ اوس لِفافن ہُنٛد کنسپٹ؟ یُس ماز پھوٚل تُلہِ ہا، سُہ اوس اتھس کٮ۪تھ نِوان گرٕ۔ اتھس کٮ۪تھ اوس حض نِوان گرٕ؟ یہِ آو راتہٕ پٮ۪ٹھ مِڈ ایکسپوجر گوٚو کٲشرِس قومس۔ باغاتن کٔر برکت پروردگارن، یپٲرۍ تہِ، ہپٲرۍ تہِ، یپٲرۍ تہِ، تجارتس تہِ کٔر پروردگارن برکت۔ أمِس گوٚو مشربٕے وۄنۍ یہِ سادگی ہُنٛد مزاج، حالانکہ تتہِ اوس ترٛیٚیہِ لٹہِ وننہٕ آمُت، "ان البذاذة من الایمان"، سادگی چھُ کیٛاہ؟ ایمان۔ سادگی چھو ایمان۔ یہِ سادگی اگر وۄنۍ از چھُ کران کانٛہہ، أمِس چھِ تھوڑا ٹیٖز کران، أمِس چھِ تھوڑا استہزا کران، مگر مہ کھوٗژِو دُنیاہس، تُہۍ کھوٗژِو صرف ذاتِ پاکہِ حضرت اللہ جل شانہ۔ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: حبب إلي من الدنيا النساء والطيب وجعلت قرة عيني في الصلاة. وقال عليه الصلاة والسلام: الدنيا متاع وخير متاع الدنيا المرأة الصالحة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آنچ گفت سید دنیا و دین، آنچ گفت سید دنیا و دین، بود ارشاد رب العالمین، بود ارشاد رب العالمین. آنچ ثابت شد بہ اخبار رسول، آنچ ثابت شد بہ اخبار رسول، با دل و جانم کنم آرا رسول صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار تعریفاتن، تحمیداتن، تہلیلاتن، تسبیحاتن، تمجیداتن سۭتۍ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ گزٲرِش کرٕ بہٕ، یِم موبایل چھِ آن کٔرِتھ، تُہۍ کٔرِو ریکارڈنگ، مگر لایو کرِ نہٕ کانٛہہ۔ یہِ چھِ میٲنۍ گُزٲرِش۔ تُہۍ چھِو دانا، تۄہہِ چھِ حالات تہِ معلوٗم، تُہۍ چھِو نشیب و فرازو نِش تہِ معلوٗم۔ ریکارڈنگ کٔرِو تُہۍ ییٚمِس کرٕنۍ آسہِ، مگر لایو کرِ نہٕ کانٛہہ، چوٗنٛکہِ میٖڈیا چھُ، یِم کرن انشاءاللہ یہِ پتہٕ اپلوڈ۔ اللہ تعالیٰ ہن کٔرۍ أسۍ منٛز دۄہس منٛز مجلس نکاح کہِ وساطت پننِس مقدس تہٕ محترم گرس منٛز جمع۔ گۄڈٕ منٛگو أسۍ رۄبس، اللہ تعالیٰ کٔرِن علمہٕ چٮ۪ن کورٮ۪ن سان ییٚمِس میانہِ عظمیٰ کورِ تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا، تہٕ علمہٕ کٮ۪ن گُلن سان کٔرِن میٲنِس دانش گوٚبرس تہِ رٲچھ تہٕ حفاظت۔ پروردگار، یتھ مجلس منٛز یِم بیمار، اسہِ سارنٕے کٔرِن شفایہِ عاجلہ، شفایہِ دائمہ، شفایہِ کاملہ۔ اسہِ سارنٕے ہٕنٛدۍ حاجات کٔرِن روا پروردگار۔ یتھ علاقس، یتھ گامس کٔرِن پنٕنۍ خیر و برکت عطا پروردگار۔ آمین۔ مکٲنی لحاظ چھِ أسۍ وٕنکیٚنس سٮ۪ٹھاہ برکت وٲلِس مقامس منٛز جمع۔ تتہِ آو وننہٕ، "احب البلاد الی اللہ مساجدہا"۔ صحیح مسلمُک حدیث۔ جایہِ چھِ واریاہ دُنیاہس منٛز، مگر یِمو تمام جایو منٛز یۄس جاے پسندیدٕ چھِ رۄبس، سۄ چھِ مسجد۔ اتھ چھُ ناو سجدٕ کہِ رُکنہٕ سۭتۍ مشتق کرنہٕ آمُت، کڑنہٕ آمُت۔ نماز چھنہٕ سجدے یوت کینٛہہ۔ نمازِ چھِ کینٛہہ چیٖز، تِمن چھِ أسۍ ونان شرائط، کینٛہہ چیٖز، تِمن چھِ أسۍ ونان ارکان، کینٛہہ چیٖز، تِمن چھِ أسۍ ونان سنن، کینٛہہ چیٖز، تِمن چھِ أسۍ ونان مستحبات۔ یِمن چیٖزن منٛز اسہِ سارنٕے پزِ علم حٲصِل کرُن۔ یِم زن نمازِ ہٕنٛدۍ ارکان چھِ، تِم کۭتیاہ چھِ، یِم گژھن اسہِ معلوٗم آسٕنۍ۔ تِمن منٛز چھُ اکھ رُکُن سجدٕ کرُن۔ اکھ رُکُن کیٛاہ چھُ تِمن منٛز؟ سجدٕ کرُن۔ امے سجدٕ منٛز چھُ درٛامُت مسجد۔ ییٚلہِ تُہۍ صحیح مسلم پٔرِو، تتہِ چھُ ہٲیِتھ، "اقرب ما یکون العبد من ربہ"۔ أسۍ چھِ سٲری رۄب سٕنٛدۍ بندٕ۔ No doubt کہ we have different school of thought, but ultimately we represent himself as Muslim. أسۍ ہٮ۪کو اہل الحدیث ٲسِتھ، حنفی بٲے ٲسِتھ، شافعی بٲے ٲسِتھ، مگر سٲری چھِ مُسلمانٕے، چھِنہ؟ اہل حدیث تہِ چھِنہ مُسلمانٕے؟ سٲنۍ کِنۍ چھِ ونان اہل حدیث چھِ مُسلمان، یپٲرۍ تہِ آسن ونان انشاءاللہ۔ اہل حدیث تہِ مُسلمان، حنفی تہِ مُسلمان، شافعی تہِ مُسلمان، کانٛہہ ہٮ۪کہون نہٕ أسۍ اسلام کہِ دٲیرٕ منٛز نٮ۪بر کٔڑِتھ۔ کیازِ تتہِ چھُ ہٲیِتھ یُس پننِس بٲیِس حُکمِ کُفر دی۔ اگر نہٕ سُہ بوے اتھ قٲبِل اوس کینٛہہ، یہِ حُکمِ کُفر چھُ واپس یِوان۔ یہِ چھُ دۄن گۄنہن متعلق۔ اکھ گوٚو یُس کٲنٛسہِ حُکمِ کُفر دی، پتہٕ آسہِ نہٕ یہِ اتھ قٲبِل کینٛہہ، یہِ چھُ واپس یِوان یہِ کُفر۔ یہِ چھُ أمۍ سٕے یِوان مڑنہٕ۔ کٔمِس؟ یُس کٲنٛسہِ بٲیِس کیٛاہ دی؟ حُکمِ کُفر۔ بیٚیہِ چھُ آمُت لعنتس متعلق۔ اگر کانٛہہ کُنہِ چیٖزس یا کٲنٛسہِ اِنسانس کرِ لعنت، اگر نہٕ سُہ امیُک مستحق اوس، یہِ لعنت چھِ کھسان ہیوٚر، اتھ چھِ یِوان دکہٕ دِنہٕ۔ یہِ لعنت چھِ گژھان دٔچھُن، اتھ چھِ یِوان دکہٕ دِنہٕ۔ یہِ لعنت چھِ گژھان کھووُر، اتھ چھِ یِوان دکہٕ دِنہٕ۔ یہِ لعنت چھِ ہٮ۪وان بیٚیہِ بۄن کُن وسُن، اتھ چھِ یِوان دکہٕ دِنہٕ۔ لاسٹس چھِ یِوان تٔمۍ سٕے بٕتھِس مرنہٕ، ییٚمۍ یہِ لعنتُک لفظ کوٚڑمُت آسہِ۔ توے ییٚلہِ عیٖذ دۄہ خطبہٕ پوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کیٛاہ ووٚن؟ یا معشر النساء، اے اُمت چو خواتینو، تصدقن، تُہۍ کٔرِو کثرت سان صدقہٕ خیرات۔ اڑٮ۪ن روایتن اندر کثرت سان استغفار۔ اکھ کٔرِو صدقہٕ خیرات، بیٚیہِ کیٛاہ کٔرِو؟ وکثرت الاستغفار۔ بیٚیہِ کیٛاہ کٔرِو کثرت سان؟ استغفار۔ یہِ چھُ فرماوان عیٖذ دۄہ خطبہٕ کمن؟ مستوراتن۔ جواب ہیٚکِو تُہۍ دِتھ، امہِ سۭتۍ چھُ باسان قوم چھُ زِندٕ۔ أسۍ چھِ گٔمٕتۍ تھوڑا ٹھنڈٕ پہم۔ اسہِ گژھن یِمے فیشنہ ویشنہ آسٕنۍ، دیٖنس کُن چھِ أسۍ کمٕے پہم۔ دیٖن چھُنہٕ اَسہِ زیادٕ وۄنۍ ڈایجسٹ گژھان، تِکیٛازِ أسۍ چھِ فاروٲڈ گٔمٕتۍ۔ اس لیے چھِ اَسہِ یِم کتھٕ تھوڑا باسان گِران۔ مگر رسول اللہ صلی اللہ علیہ وسلم اوس منٛزٕ سمجھاوان سوالیہ اندازس منٛز، سُہ تہِ اوس سوال کران منٛزٕ صحابن۔ یہِ چھُ طریٖقہٕ روٗدمُت پیغمبر صلی اللہ علیہ وسلم۔ فرمووُکھ، اکھ کٔرِو تُہۍ کثرتِ صدقہٕ خیرات، بیٚیہِ کیٛاہ کٔرِو؟ کثرتِ استغفار، کثرتِ استغفار۔ کیٛازِ؟ فإني رأيتكن أكثركن من أهل النار۔ أسۍ آیہِ جنتٕکۍ مناظر تہِ وٕچھِتھ، أسۍ آیہِ جہنمٕکۍ مناظر تہِ وٕچھِتھ۔ جہنمس منٛز لبہِ اَسہِ کثرت سان مستورات۔ تِم آسہٕ زانن واجنہِ، تِم ما آسہٕ سانہِ مستورات یِمن گنڈٕ ژیوٚٹ تہٕ مُجہِ ژیوٚٹُے یوت تگہِ ہے۔ بیٚیہِ تگٮ۪کھ یِہوٚے مٲنٛزِ راتھا کرٕنۍ۔ یتھ گرس خاندر رٮ۪تھ برونٛٹھ چھُ گۄڈٕنٮ۪تھ تُمبکھ نارٮ۪ن ہُنٛد یِوان انتظام کرنہٕ۔ وۄنۍ چھِ برونٛٹھٕے پہم، وۄنۍ چھِ یِوان کرنہٕ گٮ۪ون واجنٮ۪ن ہُنٛد تہِ انتظام، گٮ۪ون والٮ۪ن ہُنٛد تہِ انتظام۔ پتہٕ چھِ تِمن یِوان 60-60 ساس، 70-70 ساس، 50-50 ساس، 30-30 ساس دِنہٕ۔ پتہٕ چھُ مام چھکان الگ پونٛسہٕ گٮ۪ون وٲلِس، گٮ۪ون واجنہِ۔ پۄپھ چھکان الگ پونٛسہٕ، پِتٕر چھکان الگ پونٛسہٕ، مول چھکان الگ پونٛسہٕ، بیٚنہِ چھکان الگ پونٛسہٕ۔ ییٚلہِ مسجد شریفس آسہِ أمۍ سٕے خاندرٕ وٲلِس دیُن کینٛہہ، یہِ چھُ أنٛدرٕے کڑان سٲسیُن۔ زیادٕ کھۄتہٕ زیادٕ کٔرۍتن 2000۔ مسجد دی 1000، 2000، گٮ۪ون وٲلِس کوٗتاہ دی؟ 30,000، 40,000، 50,000۔ یُس قوم گٮ۪ون والٮ۪ن دی 50,000، مسجد دی 1000، امامس دی 1000، تتھ قومس کرِ رحمت نٲزِل رۄب؟ لڑایہِ بغٲر حض کرِ سا؟ تتہِ چھِ ہٲیِتھ مسجد کٔرِہُکھ آباد۔ تتہِ چھِ ہٲیِتھ شےٚ اوصاف تِمن، یِم مسجد چھِ کران آباد۔ رۄب دپان، اگر تۄہہِ پرٛزناوُن آسہِ، تۄہہِ چھا ایمان باللہ، بیٚیہِ ایمان بالآخرہ، یُس دعویٰ حنفیس تہِ اہل حدیثس۔ رۄب دپان، اگر تۄہہِ وٕچھُن آسہِ، تۄہہِ چھا ایمان باللہ پختہٕ، تۄہہِ چھا ایمان بالآخرہ پختہٕ، تیٚلہِ وٕچھِو مسجدن سۭتۍ کیٛاہ چھُ تُہُنٛد حال۔ مسجد چھُوکھا آباد؟ امیُک آبٲدی چھِ دۄیہِ قٕسمٕچ۔ اکھ گوٚو نماز چھِوا اتہِ پران، ذکر چھِوا کران، درسِ قرآنس چھِوا بیہوان، درسِ حدیثس چھِوا بیہوان۔ بیٛاکھ گوٚو ییٚلہِ اتھ دٲر ضروٗرت، ییٚلہِ اتھ دروازٕ ضروٗرت، ییٚلہِ اتھ لیمپ ضروٗرت، ییٚلہِ اتھ رۄپے ضروٗرت، دینار ضروٗرت، تمہِ ساتہٕ ما چھِو بخل کران؟ خاندرس پٮ۪ٹھ ما چھِو سخاوت سخ کران، اتھٕ یلہٕ تراوان؟ گٮ۪ون والٮ۪ن 6-6 کوینٹلن، 5-5 کوینٹلن پیسٹری انان 40,000، پیپسی 80,000، بیٚیہِ زوٗل 2 لچھن۔ ییٚلہِ مسجدِ ہُنٛد موقعہٕ واتان، تمہِ ساتہٕ چھُ أنٛدرٕے کڑان ۂتیُن۔ وۄنۍ چھے ژےٚ پتہٕے غُربت چھےٚ نا آز۔ خاندر چھُ أمۍ سٕے، یُس یہِ ونان مسجد 100 رۄپیہِ دِنہٕ وٲلِس، سُہ چھُ لون کڑان۔ مےٚ نِش چھِ انفارمیشن، لون کوٚر شخصن، پتہٕ تھٲیِن 32 لچھ مہر، 52 لچھ لٲگِن سالس۔ 32 لچھ کیٛاہ تھٲیِن؟ مہر۔ 52 لچھ کیٛاہ لٲگِن؟ آز چھُ ڈپریشنُک شکار۔ ییٚلہِ لون کوٚڑُن، وۄنۍ چھُ لون وسان نکھٕ۔ آز کمیُک شکار چھُ؟ ڈپریشنُک شکار۔ تتہِ آیا وننہٕ یِمن مستوراتن، اکھ کٔرزیو کثرت استغفار، بیٚیہِ کٔرزیو کثرت صدقہٕ خیرات۔ کیازِ جہنمس منٛز وٕچھ مےٚ تُہُنٛد تعداد، یکدم گٔے خواتین کھڑا۔ اسہِ کیٛاہ حض قصوٗر؟ اسہِ کیٛاہ حض وجہ؟ کیٛاہ حض سبب؟ تِم کوٹھ کیٛازِ حض جہنمس زیادٕ؟ فرمووُکھ زٕ وجہ۔ گۄڈٕنیُک وجہ، تکثرن اللعن و تکفرن العشیر۔ گۄڈٕنیُک وجہ، تُہۍ چھِو کثرت سان کران لفظ لعنت استعمال۔ بیٚیہِ چھِو تُہۍ بیٛاکھ کمزوری، ییٚلہِ تُہۍ خاندار 10 ؤرین، 20 ؤرین، 30 ؤرین پوشہِ پیٚٹھی یوت پھِرناوان، پوشو پیٚٹھی یوت پھِرناوان، آرام دِوان، سُکھ دِوان، محبت دِوان، سکوٗن دِوان۔ اگر 10 وُہٕرۍ، 22 وُہٕرۍ، 15 وُہٕرۍ خاندارس غُربتن وول نال، أمۍ أنۍ کُنہِ قٕسمٕچ کانٛہہ تہِ تکلیٖف ووت گرس، أمۍ اوٚن نہٕ رٮ۪تہٕ کٲلۍ سوٗٹ، أمۍ اوٚن نہٕ ونٛدٕ سوٗٹ، أمۍ ہیٚچھ نہٕ کانٛہہ ڈِمانڈ چٲنۍ پوٗرٕ کٔرِتھ۔ ژٕ چھکھ 30 ؤری مٔشراوان، ژٕ چھَس دپان، ییٚتہِ پٮ۪ٹھ بہٕ یور لٔجِس، تتہِ پٮ۪ٹھ چھُنہٕ مےٚ زٕہٕے وُچھمُت آرام۔ ژٕ چھکھ خاندار سٕنٛز بنان ناشُکر گُزار، ژٕ چھکھ کثرت سان کران لفظِ لعنتُک استعمال۔ مسلمان چھِ أسۍ سٲری، الحمدللہ، نہ دِمو حُکمِ کُفر، نہ کرو لعنتٕکۍ لفظ استعمال۔ فرمووُکھ، اقرب ما یکون العبد من ربہ وہو ساجد۔ نمازن منٛز چھُ اکھ رُکُن سُہ، ییٚمہِ ساتہٕ ساروی کھۄتہٕ قریب چھُ آسان بندٕ کٔمِس؟ پننِس ربس۔ قیامس منٛز تہِ چھُ ربس سۭتی آسان، رکوعس منٛز تہِ چھُ ربس سۭتی آسان، مگر ییٚلہِ سجدس منٛز چھُ بندٕ آسان، یوٗتاہ امہِ ساتہٕ چھُ ربس قریب آسان، یوٗتاہ چھُنہٕ کُنہِ نمازِ ہٕنٛدِس حصس منٛز کٔمِس قریب آسان؟ ربس قریب۔ ییٚلہِ تُہۍ ربس قریب چھِو کتھ منٛز؟ سجدس منٛز۔ تیٚلہِ چھِ وۄنۍ میٲنۍ تعلیٖم۔ یہِ کُس تعلیٖم دِوان؟ محمد رسول اللہ۔ فرمان، فاکثروا الدعاء۔ تیٚلہِ ٲسۍزیو کران سجدس منٛز کثرتِ دعا۔ سجدس منٛز ٲسۍزیو کران کثرتِ۔ بہٕ زن کرٕ ہا عرض تۄہہِ ہانگل بُچھکٮ۪ن۔ اللہ تعالیٰ ؤلِن پننِس رحمتس منٛز امیر کبیر میر سید علی ہمدانی رحمۃ اللہ، ییٚمۍ ییٚتہِ یونہِ چھِ نٮ۪بر کجمٕژ اَسہِ تمہِ ساتہٕ کٔشیٖرِ منٛز یہِ ترٛیٚیہِ لٹہِ آمُت یور۔ یِم ٲسۍ تِم پنداو ونداو، تعویٖذ وٲویٖذ ٲسۍ نٲلۍ، تِم کجکھ نٮ۪بر۔ تِم چھِ عرفِ عامس منٛز ونان از تہِ تاریخِ کشمیر، تِم آسہٕ 2.5 کوینٹل۔ کوٗتاہ؟ 2.5 کوینٹل۔ اگر از اسہِ امیر کبیر از دیہِ ہا پتہٕ نظرا یارِ پوٗر سایڈس، ویجبیٲرۍ سایڈس، از نیرن أکسٕے أکسٕے علاقس 5-5 کوینٹل۔ از چھِ وۄنۍ گردنٮ۪ن الگ کینٛہہ تام، از چھِ وۄنۍ پھیٚکٮ۪ن الگ کینٛہہ تام۔ وُنہِ درٛاو نہٕ اَسہِ 750 ؤرین تعویٖذ نٮ۪بر۔ وُنہِ چھُ اَسہِ تعویٖذس پٮ۪ٹھٕے بھروسہٕ، وُنہِ چھُ اَسہِ پنداون پٮ۪ٹھٕے بھروسہٕ، وُنہِ چھُ اَسہِ یِمنٕے داغن پٮ۪ٹھ بھروسہٕ۔ اکھ دعا چھُ کٲشِر ہیٚچھمُت 750 ؤرین سجدس منٛز۔ کُس دعا؟ سبحان ربی الاعلیٰ۔ دوٚیِم دعا چھُ 90% نمازین یاد۔ اکھ دعا چھُ، یہِ تہِ چھُس مولویو ووٚنمُت، ترٛیٚیہِ لٹہِ پٔرۍ زِ بس۔ وۄنۍ کٔرِو توتہِ یتھ منہجس تہٕ یتھ جماعتس دۄیہِ خٲرا۔ یِمو ووٚنوٕ، اگر مولوی دیٖوٕ وقفہٕ، پانٛژِ لٹہِ پٔرۍتو، شیٚیہِ لٹہِ پٔرۍتو، ستہِ لٹہِ پٔرۍتو، نَیہِ لٹہِ پٔرۍتو، 11 لٹہِ پٔرۍتو، 13 لٹہِ پٔرۍتو۔ یہِ کنفیوجن کوٚروٕ دوٗر ییٚمۍ منہجن، ییٚمۍ جماعتن۔ دوٚپنو، نا، اگر ہا مولوی وقفہٕ دیٖوٕ پٔتۍ کِنۍ زیادٕ، ترٛیٚیہِ لٹہِ چھُنہٕ ضروٗری۔ پانٛژِ لٹہِ تہِ ہیٚکِو پٔرِتھ، ستہِ لٹہِ تہِ ہیٚکِو پٔرِتھ، ٲٹھِ لٹہِ تہِ ہیٚکِو پٔرِتھ، 10 لٹہِ تہِ ہیٚکِو پٔرِتھ، 12 لٹہِ تہِ ہیٚکِو پٔرِتھ، 13 لٹہِ تہِ ہیٚکِو۔ مگر أتھۍ حدیثس منٛز ییٚتھس یہِ آو وننہٕ۔ کیٛاہ وننہٕ؟ اقرب ما یکون العبد من ربہ وہو ساجد فاکثروا الدعاء۔ اتھ سجدٕ کِس حالتس منٛز ٲسۍزیو کران کثرتِ دعا۔ تۄہہِ چھو پتہ بہٕ کیٛاہ چھُسو سجدس منٛز منٛگان؟ یہِ چھُ فرماوان رسول اللہ۔ چھو پتہ بہٕ کیٛاہ چھُسو سجدس منٛز منٛگان؟ خبر میون یہِ ٲسِن یہِ ظۄن غلط، یہِ ٲسِن سارنٕے مُسلمانن یاد، تہٕ مگر یوٚتام مےٚ کٔشیٖر چھِ میٖنہِ منٛز، زٲنہِ منٛز 95% نٮ۪مازٮ۪ن آسہِ نہٕ یہِ دُعا یاد، اللہم اغفر لی ذنبی کلہ ودقہ وجلہ وأوله وآخره وعلانيته وسره۔ یہِ دُعا اوس منٛگان سجدے مبارکس منٛز۔ منٛگن وول کُس چھُ؟ محمد رسول اللہ۔ مگر معنی تہِ زٲنِو۔ اللہم اغفر لی ذنبی کلہ۔ اے میانہِ رۄبا، سون چھُ ایمان، تِم چھِ گۄناہو نِش پاک تہٕ منزہ، تِم چھِ معصوم عن الخطا۔ مگر یہِ چھُ چانہِ تہٕ میانہِ خٲطرٕ تعلیٖم۔ اللہم اغفر لی ذنبی کلہ۔ پروردگار، میانٮ۪ن تمام گۄناہن کٔرزِ مغفرت۔ بہٕ چھُس سجدٕ کِس حالتس منٛز منٛگان، میانٮ۪ن تمام گۄناہن کٔرزِ مغفرت۔ یُتُے یوت نہٕ کینٛہہ، دقہ وجلہ۔ تِم گۄناہ میٲنۍ لۄکٕٹۍ چھا یا بٔڑۍ چھا، لۄکٹٮ۪ن گۄناہن تہِ کٔرزٮ۪م مغفرت، وجلہ، بڑٮ۪ن گۄناہن تہِ کٔرزٮ۪م مغفرت، وأوله، گۄڈنِکٮ۪ن گۄناہن تہِ کٔرزٮ۪م مغفرت، وآخره، پٔتمٮ۪ن گۄناہن تہِ کٔرزٮ۪م مغفرت، وعلانيته، یِم مےٚ ننہِ وانہٕ گۄناہ گٔمٕتۍ تِمن تہِ کٔرزٮ۪م مغفرت، وسره، یِم مےٚ پوشیدٕ گۄناہ گٔمٕتۍ تِمن تہِ کٔرزٮ۪م مغفرت۔ سجدس منٛز اوس دعا منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نفل تُہۍ پران ٲسِو، سنت ٲسِو پران، تمہِ ساتہٕ گژھِ سجدٕ زیوٗٹھ کرُن۔ تمہِ ساتہٕ گژھِ پرُن کُنہِ ساتہٕ یہِ دعا تہِ، سبوح قدوس رب الملائکۃ والروح۔ اگر صفت صلاة النبی شیخ البانی سٕنٛز پٔرمٕژ آسہِ، میانیو گوٚبرو، تتھ منٛز چھُ یہِ تہِ ہٲیِتھ، اللہم اغفر لی ما اسررت وما اعلنت۔ اگر تۄہہِ پٔرمٕژ آسہِ صفت صلاة النبی، تتھ منٛز چھُ یہِ تہِ ہٲیِتھ، سبحانک اللہم ربنا وبحمدک اللہم اغفر لی۔ بلکہ ییٚلہِ تُہۍ بخاری کتاب التفسیر پٔرِو، راویہ چھو چٲنۍ تہٕ میٲنۍ موج، ییٚمِس ناو عائشہ الصدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا۔ دپان ییٚتہِ پٮ۪ٹھ سورہ نصر گوٚو نازل۔ سورہ نصر کیٛاہ گوٚو؟ اذا جاء نصر اللہ والفتح ورأیت الناس یدخلون فی دین اللہ افواجا۔ پتہٕ کیٛاہ حکم؟ فسبح بحمد ربک واستغفر انہ کان توابا۔ ییٚتہِ پٮ۪ٹھ یہِ سورہ گوٚو نازل، بخاری شریف پٔرۍزیو، تفسیر پٔرۍزیو بخاری شریف۔ امہِ پتہٕ دپان، نہ چھُ مےٚ کانٛہہ رکوع لوٚبمُت، نہ چھُ مےٚ کانٛہہ سجدٕ لوٚبمُت پننِس سردارس نِش۔ سردار کُس اوس؟ محمد رسول اللہ۔ نہ اوس کانٛہہ رکوع مبارک، نہ اوس کانٛہہ سجدٕ مبارک۔ ییٚلہِ نہٕ سورہ نصر نٲزِل گژھنہٕ پتہٕ میٲنۍ سردار ٲسۍ رکوعس منٛز تہِ پران، سجدس منٛز تہِ پران، سبحانک اللہم ربنا وبحمدک اللہم اغفر لی۔ یہِ تعلیٖم چھِنہٕ أسۍ وُنہِ تہِ ہیٚچھنہٕ خٲطرٕ تیار۔ اَسہِ کرنٲے کمپیٹیٹو ایگزام کالِفاے پنٕنۍ بچہِ، مگر دوٚیِم دعا ہیوٚکُکھ نہٕ رکوعُک تہٕ سجدُک یاد کٔرِتھ کینٛہہ۔ گۄڈٕنیتھ چھُ مکٲنی لحاظ کوٚر مےٚ تھوڑا یہِ تعارُف تۄہہِ۔ أسۍ چھِ کتھ مکانس منٛز؟ مسجد منٛز۔ کتھ منٛز؟ مسجد منٛز۔ گوٚو، مکان لحاظ تہِ چھِ یہِ مجلس سٮ۪ٹھاہ اہمیتٕچ حامل، کیازِ أسۍ چھِ مسجد منٛز۔ نمبر 1۔ اور مجلس لحاظ تہِ چھِ یہِ سٮ۪ٹھاہ عظیٖم۔ ییٚلہِ أسۍ سنن نسائی چھِ کھولان، راوی چھُ حضرت انس بن مالک رضی اللہ تعالیٰ۔ فرماو، حبب الی من الدنیا، یُس یہِ دُنیا چھُ فار the time, یہِ دُنیا چھُ ٹیمپرری، یہِ دُنیا چھُ عارضی۔ یتھ دُنیاہس چھُنہٕ وزنہ پزنہ کینٛہہ، کِنہٕ چھُس؟ تُہۍ چھِو نا وٕچھان وزن کوٗتاہ چھُ؟ 22 وُہُر جوان چھُ آسان وتہِ پکان، ہارٹ اٹیک تہٕ مۄکلیو۔ وُنۍ آیہِ أسۍ أکِس گوٚبرس، رقیب صٲبس خبر ہٮ۪تھ، رۄب کٔرنس شفایہِ کاملہ۔ بشیر صٲبُن فرزند، مےٚ ووٚن پنٕنۍ خطیب محترمن، امام محترمن، یُس جامع اہل حدیث یاری پورہس ٲسۍ میون عزیز بلال صٲب، اصلی اوس یِمنٕے یہِ حق، وۄنۍ کوٚر مےٚ یِمو زور تہٕ نتہٕ چھُ یِمنٕے یہِ حق، یِمے پرناین یہِ نکاح۔ تہٕ بہرحال، انشاءاللہ، اللہ تعالیٰ ہن چھِ یِمن بُرٕدبٲری دِژمٕژ تہٕ یِم گٔے انشاءاللہ میانہِ یِنہٕ سۭتۍ خوشی۔ تہٕ بعضے چھُ مولوی صٲب ناخۄش تہِ گژھان، مےٚ اوس حق تہٕ وۄنۍ کیازِ آو بیٛاکھ مولوی صٲب؟ تہٕ مگر یِمن چھِ بُرٕدبٲری رۄبن دِژمٕژ، یِم گٔے خوشی تہٕ اللہ تعالیٰ کٔرنکھ اتھ بُرٕدبٲری منٛز مزید وسعت عطا۔ تہٕ بیٚیہِ چھُ لۄکچارے مےٚ سۭتۍ گُزورمُت تہٕ اللہ تعالیٰ ہن یُتھُے یہِ دانش گاہس منٛز ترٛوو، تورٕ آو تہٕ الحمدللہ پتہٕ اوس یہِ لۄکچارس منٛز مےٚ سۭتۍ۔ تہٕ پتہٕ چھُس مےٚ ووٚنمُت یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، تہٕ اللہ تعالیٰ بنوو وٕنکیٚس یہِ بڑِ مسجدِ ہُنٛد خطیب۔ میانہِ خٲطرٕ چھُ یہِ عزت۔ مےٚ تہِ چھُ أمِس تھوڑا اوب ژوب کوٚرمُت۔ اوب ژوبٕے چھا کٲشِر پٲٹھۍ وَنان؟ اوب ژوبٕے چھُ کٲشِر پٲٹھۍ وَنان۔ تِمن دۄہن ٲس یہِ نیولی یتھ اندر جویننگ، تہٕ تمہِ پتہٕ ٲسکھ بہٕ یِمن انشاءاللہ انسپائر کران، تمہِ پتہٕ اوسُس بہٕ یِمن انکریجمنٹ دِوان، تمہِ پتہٕ اوسُس بہٕ حوصلہ افزٲیی دِوان۔ تہٕ الحمدللہ یِمن چھُ یاد رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ رۄب کٔرِن یہِ مجلس تہِ پننہِ دربارٕ قبول۔ فرمووُکھ کہِ یہِ دُنیا یُس زن چھُ، یہِ دُنیا چھُ ٲخرتس مقابل سٮ۪ٹھاہ قلیل۔ کوٗتاہ قلیل؟ مسلم شریف چھُ یورٕ گٔژھِتھ کھولٕنۍ، تتہِ چھِ پرٕنۍ کتاب الزہد۔ بہٕ چھُس حوالہٕ دِوان امہِ موٗجوٗب تاکہِ تۄہہِ بڑِ شوق۔ ییٚلہِ مسلم شریف کتاب الزہد چھِ پران، تِمو ووٚنو، ؤلِو بہٕ ونہو تۄہہِ دُنیاہس تہٕ ٲخرتس کمپیرزن، مقابلہٕ۔ یہِ کُس چھُ؟ محمد رسول اللہ۔ فرمووُکھ، یہِ چھُ سمندر اکھ۔ أتھۍ سمندرس منٛز چھُ اکھ انسانا پنٕنۍ یہِ أنٛگٕج، شہادتٕچ أنٛگٕج یا کانٛہہ أنٛگٕج ڈُبووان، بٔڈراوان۔ یتھ أنٛگجہِ کوٗتاہ آب چھُ لاران امہِ سمندرُک، کوٗتاہ لارٮ۪س؟ اگر تۄہہِ تہِ پرٛژھِ، مےٚ تہِ پرٛژھِ کانٛہہ، بہٕ دپس نا کے برابر۔ سمندرس گٔیا کینٛہہ آبس کمی؟ دپان محمد رسول اللہ۔ تِم فرماوان، ممکن چھُ چانہِ أنٛگٕج بٔڈراونہٕ سۭتۍ ہے سمندر کِس آبس کمی گٔژھِتھ۔ یُس یہِ وۄنۍ باقٕے سمندر روٗد، یُس یہِ أنٛگجہِ آب لاریو، یہِ گوٚو دُنیا۔ یُس یہِ باقٕے سمندرس منٛز آب روٗد، یہِ کیٛاہ گوٚو؟ وۄنۍ کۭژاہ مثال چھِ تیٚلہِ دُنیاہس؟ وۄنۍ کوٗتاہ وزن چھُ تیٚلہِ دُنیاہس؟ یُس أنٛگجہِ لاریو آب، یہِ کیٛاہ گوٚو؟ یُس یہِ باقٕے روٗد سمندرس آب، یہِ کیٛاہ گوٚو؟ توے فرمووُکھ، پگاہ ییٚلہِ جمعہ یِیہِ، اللہ تعالیٰ بوٗزِن، سارنٕے مسجدن منٛز ٲسِن سنت مطابق یِوان نماز پرناونہٕ، سارنٕے مسجدن منٛز آسہِ یِوان پرناونہٕ، بہٕ کرٕ نہٕ انکار کینٛہہ، مگر تھوڑا چھِ سٲنۍ برادری، حنفی برادری اتھ منٛز لاتُلالٕے کران، تِم چھِ کانٛہہ تہِ سوٗرٕ پران، سٲری سوٗرٕ ہٮ۪کو پٔرِتھ، بہٕ کرٕ نہٕ انکار کینٛہہ، مگر ٹوٹھ گژھِ آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ ابن مسعود چھُ دپان، مےٚ چھَنہٕ گرٛنٛدٕے، مےٚ کۭژاہ لٹہِ چھُ پوٚرمُت صبحٕکٮ۪ن سنتن تہٕ شامکٮ۪ن سنتن منٛز قل یا ایھا الکافرون، قل ھو اللہ۔ تٔمۍ چھِ 70 سوٗرٕ کٔرمٕتۍ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یاد۔ 70 سوٗرٕ چھِ تٔمۍ کٔرمٕتۍ رسول اللہ صلی اللہ علیہ وسلم زانوِ ادب تاہ کرنہٕ پتہٕ یاد۔ کٔمۍ؟ عبداللہ ابن مسعود رضی اللہ۔ پتہٕ اوس ونان، چھا کانٛہہ یُس یِمن 70 سوٗرن منٛز مےٚ سۭتۍ ہیٚکہِ مقابلہٕ کٔرِتھ؟ کٕہٕنۍ اوس نہٕ ہٮ۪کان مقابلہٕ کٔرِتھ۔ مگر سُہ چھُ دپان، مےٚ چھُنہٕ یادٕے، مےٚ چھا زانٛہہ صبحٕکٮ۪ن سنتن منٛز تہٕ شامکٮ۪ن سنتن منٛز ترٛوومُت قل یا ایھا الکافرون، قل ھو اللہ؟ کیازِ یِمن دۄن سنتچن نمازن منٛز ٲسۍ یِمے زٕ سوٗرٕ پران۔ کُس؟ محمد رسول اللہ۔ جمعہ دۄہ چھُ رسول اکرم صلی اللہ علیہ وسلم ثٲبت، تِم ٲسۍ پران سورۃ الاعلیٰ تہٕ سورۃ الغاشیہ، یا ٲسۍ پران سورۃ المنافقون تہٕ سورۃ الجمعہ۔ یِم چھِ جمعہ دۄہ دۄن رکٲژن منٛز ثٲبت۔ امام گژھن کوٗشش کرٕنۍ، یہِ گژھِ نہٕ ونُن أسۍ گٔے حنفی، أسۍ گٔے اہل حدیث۔ اسہِ چھُ دۄشوٕنی رہبر تہٕ رہنما، سُہ گوٚو محمد رسول اللہ۔ یہِ چھُنہٕ اہل حدیث سُے یوت، تبلیغی بٲے سُے یوت، گۄڈٕ ہیوٚر یزار۔ وۄنۍ چھِ تِم اہل حدیث مۄکلیمٕتۍ یِم ٲسۍ برونٛٹھ۔ وۄنۍ چھِ اہل حدیثن تہِ ییٚلہِ نظرا ترٛاوان، اتہِ چھُ بٕتھِس پٮ۪ٹھ یِہوٚے خشخاشا، اتہِ کتہِ چھُ ریش ویش سۄنتہٕ مُطابق۔ ییٚلہِ اہل حدیث لڑکس کُن نظر ترٛاوان، اتہِ چھُ باسان یہِ چھُ ہالی وُڈ تہٕ بالی وُڈ۔ سُہ کتہِ چھُ باسان یہِ چھُ وۄنۍ اہل حدیث ریپرزنٹ کران؟ تٔمِس چھُ سُہ ریش تہِ نیومُت، تٔمۍ دوٚپ، مٲلۍ تھوٚو میانہِ بدل تہِ۔ تٔمۍ چھُ مٲلۍ سُنٛدُے ریش نیومُت مُجرا، بیٚیہِ چھِ تٔمۍ مٲلۍ سٕنٛزٕے دیٖندٲری نِمٕژ مُجرا۔ تٔمۍ چھُ دوٚپمُت، میٲنۍ مٲلۍ کٔر وۄنۍ ییٖتِس کالس خدمت تہٕ بس، مےٚ ؤژھ سۄے نکھٕ، وۄنۍ چھِنہٕ مےٚ مزیٖد شاید کرٕنۍ کینٛہہ۔ تہٕ حنفی بایو دوٚپمُت، اسہِ چھُ مولویو تہِ ووٚنمُت، یِہوٚے گژھِ کھتا وتا تھاوُن، یپٲرۍ تہِ گژھٮ۪س کھوٗر لاگُن، یپٲرۍ تہِ گژھٮ۪س لاگُن۔ لہذا اسہِ چھُنہٕ مولوی تھاوان زیوٗٹھ ریش تہٕ مُقتدی کتہِ تھاون؟ اسہِ چھُنہٕ مولوی تھاوان گۄڈو ہیوٚر یزار تہٕ مُقتدی کتہِ؟ مولوی صٲب، ژٕ کیازِ لوٚگُکھ یزارسٕے پتہٕ؟ بہٕ لوٚگُس نہٕ۔ یہِ چھُ حدیث۔ ما اسفل من الکعبین فہو فی النار۔ مرد ٲسِتھ اگر یزار تھووٕ گۄڈو بۄن، یژھان گۄڈو بۄن چھُ، سُہ ہن زالِوٕ جہنمس منٛز۔ پیغمبر کریم صلی اللہ علیہ وسلم ٲسۍ نہٕ یِمن چیٖزن منٛز کمپرومائز کران، بلکہ اگر تُہۍ پٔرِو، میٲنۍ گوٚبرۍ تھٲیزیو یاد، حضرت انس بن مالک سُنٛد بخاری شریفس منٛز۔ یا موقع از یتھ علاقس منٛز، اوے زیٹھراو بہٕ تھوڑا کینٛہہ الفاظ۔ فرموو کہ حضرت انس بن مالک، انکم لتعملون اعمالا ہی ادق من الشعر۔ بہٕ چھُس وٕچھان پننِس زمانس منٛز کینٛہہ لُکھ چھِ کران کینٛہہ عملہٕ، تِمن چھِ تِم مسوال کھۄتہٕ تہِ زٲوجہِ باسان۔ مگر انما نعد اعمالکم فی عہد النبی صلی اللہ علیہ وسلم من الموبقات۔ ہتا یِم تُہۍ عملہٕ چھِو وٕنکیٚس کران، اگر یِم عملہٕ ٲسۍ أسۍ وٕچھان کانٛہہ کران در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ ٲسۍ دپان سُہ چھُ ہلاکتس سُہ چھُ ہلاکتس ووتمُت۔ پتہٕ ووٚنہس کُس؟ دوٚپُن، یِہوٚے ہسا بہٕ چھُس نظرہ دِوان، لُکن چھُنہٕ وۄنۍ یزار تہِ زیادٕ خیالس منٛز کینٛہہ، کِتھ پٲٹھۍ چھُ اسہِ حُکم کوٚرمُت تھاونُک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، ییٚلہِ پگاہ أسۍ جمعہ نماز پرو، گۄڈٕنِچے رکعتس منٛز پرِ مولوی صٲب، گۄڈٕ پرِ گھنٹس واز، بہٕ تہِ چھُس پران، تُہۍ تہِ چھِو پران۔ ییٚتہِ تہِ چھِ خطیب محترم، ییٚتہِ تہِ چھِ خطیب محترم، ییٚتہِ تہِ چھِ امام محترم۔ مےٚ چھِ نظرِ یِوان ییٚتھۍ مجلس منٛز، اگر أسۍ وٕنکیٚنس اجتماع کرو، یہِ پوشہِ راتس، تیٖتۍ چھِ خطیب یتھ مسجدِ منٛز وٕنکیٚنس حٲضِر، الحمدللہ۔ أسۍ ہٮ۪کو راتس خطبہٕ دِتھ، تیٖتۍ چھِ اَسہِ خطیب یتھ مجلس منٛز۔ پتہٕ چھُ پران گۄڈٕنِچ رکعتس منٛز یہِ مولوی صٲب، بل تؤثرون الحیاة الدنیا والآخرة خیر وابقی۔ اگرچہِ تُہۍ دُنیاہس چھِو ترجیح دِوان، مگر دُنیا چھُو نہٕ پوشوُن، آخرت زندگی چھو بقا، آخرت زندگی چھو شریف۔ فرمووُکھ، یہِ دُنیا چھُنہٕ اَسہِ کُن مٲیِل تہٕ قٲیِل، مگر ییٚمہِ دُنیا منٛز چھِ مےٚ ترٛےٚ چیٖز ٹٲٹھۍ، تِمو ترٛیٚیو منٛز چھُم گۄڈٕنیُک ٹوٹھ النساء۔ ترٛیٚیو منٛز چھُم گۄڈٕنیُک ٹوٹھ، سُہ گوٚو نیک نکاح۔ نیک گرٕ واجِنۍ چھو ٹٲٹھ، نیک گرٕ بٲژ چھُو ٹٲٹھ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، الدنیا متاع، یہِ دُنیا چھُ متاع، پوٗنٛجی تہٕ سرمایہِ، مگر ییٚتہِ چھُ سُے سرمایہِ دار، ییٚتہِ چھُ سُے أمیٖر۔ وخیر متاع الدنیا المرأة الصالحة، ییٚمِس رۄبن ییٚتہِ نیک گرٕ واجِنۍ کٔروٕ عطا، سُہ ٲسۍتن پارِ منٛز بسان، مگر اگر نیک گرٕ واجِنۍ کٔرٕس رۄبن عطا، سرمایہِ دار دیُت قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ گوٚبرۍ میٲنۍ پرن وٲلۍ بٔنِو، تتہِ چھُ ہٲیِتھ۔ فرمووُکھ، اربع من السعادة، ییٚمِس ژور نعمژٕ کرِ رۄبن عطا، سُہ چھُ سعادت مند۔ کیٛاہ چھُ؟ سعادت۔ رۄبا، یِم ژوروے نعمتہٕ کر یِمن دۄشوٕنی خاندانن عطا، یتھ جماعتس عطا، مےٚ تہٕ میانٮ۪ن اولادن عطا، یِمن تہٕ یِہنٛدٮ۪ن اولادن عطا، سٲرسٕے اُمت مسلمس عطا۔ آمین۔ ژور ونہٕ نہٕ بہٕ، اکھ ونہٕ بہٕ، بیٚیہِ ترٛےٚ پٔرِو تُہۍ پانے۔ یِمن ژورن منٛز تہِ فرمووُکھ گۄڈٕنِچ نعمت المرأة الصالحة، ییٚمِس رۄبن نیک گرٕ واجِنۍ کٔر عطا۔ گرٕ واجنہِ چھِ سارے، مگر تتہِ چھُ ہٲیِتھ نیک۔ اکھ گرٕ واجِنۍ گٔے سۄ، وُنہِ چھِ آسان ہفتہٕ پتے خاندار بِچور پنٕنۍ زندگی بسر کران، سۄ چھس دپان، مےٚ چھے نہٕ چٲنِس مٲلِس ماجہِ سۭتۍ، ول بیوٚن نیرو وۄنۍ، سۄ تہِ چھِ گرٕ واجِنۍ۔ نہ، تتہِ چھِ ہٲیِتھ نیک گرٕ واجِنۍ۔ توے آو نا لڑکس وننہٕ، ییٚلہِ خاندارِنۍ ژھانڈنہِ نیرکھ، اگر شکل آسٮ۪س کمزورٕے، کینٛہہ چھُنہٕ پرواے۔ تنکح المرأة لأربع۔ أمِس خاتوٗن سۭتۍ چھِ ژور چیٖز وٕچھِتھ یِوان نکاح کرنہٕ۔ لمالها، اکھا چھِ وٕچھان اتہِ تریا، LCD ویلسیڈی تریا، بیٚیہِ یِہوٚے ہش کٲنٹا نۄش کٲنٹا تریا، بیٚیہِ یِہوٚے داجا واجا تریا۔ ییٚتہِ چھِنہ واریاہ ونان، نہ حظ، کِہیٖنۍ چھُنہٕ اَسہِ ضروٗرت۔ مسجدن منٛز تہِ نکاح پرناوان، حنفی اہل حدیث پننِس پانس ونان، پتہٕ ییٚلہِ رٮ۪تھ کھنٛڈ گُزران، پتہٕ چھِ أمۍ سٕے نۄشہِ دپان، وۄنۍ انہِ ہیٚکھ ترٛامہٕ بانہٕ جورا پانسٕے لگہِ۔ وۄنۍ اگر بستر پانٛژھ شےٚ تہِ انٮ۪کھ تہٕ وۄنۍ اگر بیڈ تہِ آسہِ سۭتۍ، اتھ منٛز گٔے أسۍ برابردی سارنٕے، اتحاد حظ۔ اہل حدیث ہم تہِ تہٕ رٹنس منٛز، ترامہِ منٛز چھِنہ سٲری آسان کُنی۔ 6 کوینٹلن منٛز چھا کانٛہہ اختلاف کران، ژےٚ کیٛازِ مٲرِتھ 6 کوینٹل؟ کران چھا کانٛہہ؟ مٲنٛزِ رٲژ پٮ۪ٹھ چھا گوٚمُت زانٛہہ اختلاف؟ یہِ داج رٹنس پٮ۪ٹھ چھا گوٚمُت زانٛہہ اختلاف؟ اختلاف گوٚو اَسہِ کھۄر رلاونس پٮ۪ٹھ۔ نہ سا، ییٚمِس سۭتۍ نہٕ کھۄر رلاوُن، أسۍ چھِ ہُم، تُہۍ ہُم۔ کھۄر رلاونس منٛز اختلاف، بیڈ رٹنس منٛز اتحاد، مٲنٛزِ رٲژن پٮ۪ٹھ اتحاد، یِمن ترامٮ۪ن پٮ۪ٹھ اتحاد۔ حنفی اکہِ طرفہٕ، اہل حدیث بیٚیہِ طرفہٕ، اکھ اکھ رشتہٕ چھُ حنفی تہٕ اہل حدیث بۄن کُن والان۔ اللہ تعالیٰ چھُ بہتر۔ یِمن رشتن پٮ۪ٹھ وۄنۍ چھِ زٕ زٕ رشتہٕ قٕسم تراوان ترامٮ۪ن۔ وۄنۍ چھُ نوٚوُے کینٛہہ تام فیشنہ، وۄنۍ چھُ گۄڈٕ بتس پٮ۪ٹھ یِوان کینٛہہ تام شیٖٹ تراونہٕ، پتہٕ چھُ تتھ آسان مازٕے یوت۔ پتہٕ چھِ پٮ۪وان گۄڈٕ بہرِ اننہِ، ٹھیلہٕ اننہِ، ہم حظ تِم لِفاف وِفاف۔ پتہٕ چھُ پٮ۪وان بہرٮ۪ن برُن سُہ۔ وۄنۍ کتہِ روٗدۍ تِم لِفاف؟ تِم بنے بہرِ۔ ٹھیلہٕ۔ ماسو تہِ رٲضۍ، ییٚلہِ سُہ 2-3 کِلوٗ چھُ گرٕ نِوان، مام تہِ أتھۍ پٮ۪ٹھ رٲضۍ۔ اگر سنت مطابق کانٛہہ نکاح کرِ، أمِس چھُ مام تہِ دولے وٕچھان۔ وۄنۍ اوس یہِ ژےٚ عٲلہِ منٛز رۄنٛگ نیران۔ مام تہِ مٲنٛزِ رٲژ خۄش، پِتٕر تہِ أتھۍ خۄش۔ یِہوٚے رسمہ گژھِ آسُن کٔشیٖرِ، رٮ۪واجہ گژھِ آسُن۔ دۄہ کھۄتہٕ دۄہ بڑن رسم تہٕ رٮ۪واج۔ بارو دِوان أسی، شکایت کران أسی، معاشرٕ گوٚو خراب۔ مگر معاشرٕ خراب کرن وٲلۍ کم چھِ؟ أسۍ۔ ربن کوٚرمُت سورہ رعدس منٛز قانون مقرر، ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔ ربن چھو نہٕ کُنہِ قومٕچ حالت توٚتام بدلٲومٕژ، یوٚتام نہٕ یہِ قوم پانے گوٚو پنٕنۍ حالت بدلاونہٕ خٲطرٕ کھڑا۔ کھڑا چھُ گژھُن ژےٚ تہٕ مےٚ۔ اتھس ترٲیِو، حنفی لڑکہٕ چھا، اہل حدیث لڑکہٕ چھا۔ یُس لڑکہٕ کم از کم رۄپیہِ منٛز 20 پونٛسہٕ، 30 پونٛسہٕ کنٹرول کرِ، ییٚلہِ بدعات تہٕ رسومات چھِ کُنہِ قومس منٛز انٹروڈیوس یِوان کرنہٕ، تِم بدلاونس منٛز چھُ لگان پتہٕ ٹایم۔ رسول اکرم صلی اللہ علیہ وسلم یتھ معاشرس منٛز آو مبعوث کرنہٕ، تتہِ یِم بدعات تہٕ خرافات ٲسۍ، تِمن لٔگۍ 23 ؤری بدلاونس۔ تِمن لٔگۍ بدلاونس۔ وۄنۍ چھنہٕ چٲنۍ تہٕ میٲنۍ، اتھ ہیٚکہِ ٹایم لٔگِتھ، مگر أکِس اکھ چھُ تعاونوا علی البر والتقوی ہس تحت۔ اگر فاروق صٲبن، دانش صٲبٕنۍ بابہٕ صٲب، اگر عظمیٰ أمۍ سٕنٛدۍ والد گرامیَن عبدالرشید صٲبن رۄپیہِ منٛز 10 پونٛسہٕ، 20 پونٛسہٕ کوٚر کنٹرول، 10 پونٛسہٕ یا 20 پونٛسہٕ، مےٚ چھَنہٕ پتہ گرِ کیٛاہ کرن یِم، گرِ ما لاگن گٮ۪وَن وَوَن، مےٚ چھَنہٕ پتہ کینٛہہ۔ پتہٕ ما دٔپِو مولوی صٲب آو نکاح پرنہِ، واریاہ چھِنہ مسجدن منٛز پرناوان مولویَن نکاح، پتہٕ لاگان گرِ کیٛاہ؟ پتہٕ آسان مولویَنٕے کرٹسزم، دپان ژےٚ حظ پوٚرُتھ فلٲنۍ جایہِ نکاح، ژٕ نیرنٕچ ٲس تٲر، تتہِ کیٛاہ ٲس پتہٕ کورِ کران، تتہِ کیٛاہ ٲسۍ پتہٕ نیٚچی کران، تتہِ کیٛاہ ٲسۍ پتہٕ گٮ۪وَن وٲلۍ کران، تتہِ کیٛاہ ٲسۍ پتہٕ بچہِ کٔٹۍ کران؟ تُہۍ کیٛازِ چھِو نہٕ یِمن گۄڈَے ونان؟ اَسہِ ہا ونان، اَسہِ چھُ سنت مطابق نکاح، اَسہِ ہا مسجدِ منٛز پرناوان نکاح، أسۍ ہا وۄتھان تہٕ نیران۔ علمِ غٲبٕکۍ نہ چھِ أسۍ قٲیِل کینٛہہ، یِمو ما اوس ہِڈن تھوٚومُت اَسہِ نِش، اَسہِ چھُ گٮ۪وَن وان اَمہِ پتہٕ۔ یہِ چھُ وۄنۍ اللہ تعالیٰ ہٕے بہتر زانان، کٔمِس آسہِ پتہٕ حیا، کٔمِس آسہِ پتہٕ رۄبہٕ سُنٛد خوف۔ مسجدن منٛز نکاح پرناوُن چھُ سہل، مگر پتہٕ چھِ یِمن ژورن آیاتن ہٕنٛدِس پیغامس پٮ۪ٹھ عمل پیرا سپدُن۔ تتہِ چھِ ژوروٕنی آیاتن منٛز اکٲے کتھ وننہٕ آمٕژ، اتقوا اللہ۔ مولویس کیٛاہ کرِ کھوژُن؟ تۄہہِ دۄشوٕنی چھُو کھوژُن کٔمِس؟ ذاتِ پاکہِ۔ یُس رۄبس کھوژُن آسہِ، تٔمۍ سٕنٛدِس گرس منٛز گژھِ نہٕ پتہٕ غٲر شرعی عمل، گژھیا؟ یُس رۄبس کھوژُن آسہِ، سُہ کرِ نہٕ پتہٕ غٲر شرعی حرکت، کیازِ تٔمِس آسہِ پتہ، ان الینا ایابہم ثم ان علینا، مےٚ چھُ واپس گژھُن کٔمِس کُن؟ رۄبس کُن۔ مےٚ ہے أکِس أکِس لمحس حساب ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ یہِ سوٗرٕ کُنی زٔنۍ چھِ پران نفلس منٛز، فرضن منٛز گژھِ نہٕ جواب دیُن پٔتۍ کِنۍ کینٛہہ، یاد تھٲیِو۔ واریاہ چھِ دِوان سبح اسم ربک الاعلیٰ پٔتۍ کِنۍ سبحان ربی الاعلیٰ۔ واریاہ چھِ پران، ییٚمہِ ساتہٕ یہِ چھِ پران ان الینا ایابہم ثم ان علینا، پٔتۍ کِنۍ کیٛاہ چھِ پران؟ اللہم حاسبنی حسابا یسیرا۔ یہِ گژھِ پرُن نفلس منٛز، ییٚلہِ انفرٲدی طور نماز آسہِ پران، ییٚلہِ اجتماعی طور جماعت نماز آسہِ پران، تمہِ ساتہٕ چھِنہٕ یِم جواب ثٲبت، تمہِ ساتہٕ چھِنہٕ یِم جواب ثٲبت کینٛہہ۔ مگر یوٗت اوس خوف، ییٚلہِ انفرٲدی طور یِم سوٗرٕ ٲسۍ تلاوت کران، ییٚلہِ یہِ ٲسۍ پران ثم ان علینا حسابہم، پتہٕ ٲسِس پٔتۍ کِنۍ کران زارہ پار، ییٚلہِ حساب ہیٚیَکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ ییٚلہِ حساب ہیٚیَکھ محمد رسول اللہ صلی اللہ علیہ وسلمس، بہٕ محمد رسول اللہ صلی اللہ علیہ وسلم چھُس یہِ زارہ پار کران، اللہم حاسبنی حسابا، اے حساب ہٮ۪نہٕ والہِ پروردگار، سہل تہٕ آسان حساب ہیٚزِ کٔمِس؟ محمد رسول اللہ۔ عائشہ فرماوان، کٲشِر پٲٹھۍ مےٚ آو جگر پھٹنس۔ تُہۍ تھٲیِو غور، کٲشِر پٲٹھۍ چھِ ونان یی، مےٚ آو جگر، صبرُک پیمانہٕ گوٚو لبریز۔ میٲنِس حجرے مبارکس منٛز ییٚلہِ راتھ کیُتھ ٲسۍ انفرٲدی طور نماز پران، سجدس منٛز ٲسۍ زیادٕ منگان یی، اللہم حاسبنی۔ اکہِ دۄہ گوٚو مےٚ صبرُک پیمانہٕ لبریز، مےٚ ووٚن، ما الحساب الیسیر، آسان حساب گوٚو کیٛاہ؟ مےٚ حظ پوٚرمُت قرآن، فاما من اوتی کتابہ بیمینہ فسوف یحاسب حسابا۔ ییٚمِس دٔچھنِس اتھس کٮ۪تھ دِن نامہ اعمال، تٔمِس ہے رۄب سہل تہٕ کرکھ نا اسہِ تہِ یِمنٕے منٛز شٲمِل، کرکھ نا سٲنۍ والدین تہِ یِمنٕے منٛز شٲمِل۔ العالمین۔ مگر تُہۍ کیازِ چھِو بار بار منگان حاسبنی حسابا یسیرا؟ یہِ کیٛاہ گوٚو حاسبنی حسابا یسیرا؟ فرموس، بہٕ چھَس منگان پروردگارا، ییٚلہِ میٲنِس نامۂ اعمالس کُن نظر ترٛایَکھ، سرسری نظر ترٛٲوزِ۔ اگر کٲنٛسہِ ہٕنٛدِس نامۂ اعمالس سنُن لاگہِ پروردگار، تتہِ چھِ زٕ لفظ ہٲیِتھ، انہ من نوقش الحساب عذب۔ اللہ اکبر۔ ہلک، زٕ لفظ چھِ تتہِ۔ ییٚمہِ سٕنٛدِس نامۂ اعمالس سنُن لاگہِ پروردگار، گوٚو سُہ عذابس منٛز گرفتار، گوٚو سُہ ہلاک۔ بہٕ چھَس دپان، میٲنِس نامۂ اعمالس لٲگۍ زِ نہٕ سنُن۔ اگر کٔشیٖرِ ہٕنٛدِس نامۂ اعمالس سنُن لاگہِ، ییٚتہِ چھِ 13 لچھ لڑکہٕ تہٕ لڑکی وٕنکیٚنس ڈرگ ایڈکٹ۔ فرمووُکھ، اکھ ہا چھُ کران أمِس کورِ سۭتۍ مال وٕچھِتھ، ولجمالہا، بیٛاکھ ہا چھُ کران خوٗبصوٗرتی وٕچھِتھ، ولحسبہا، بیٛاکھ ہا چھُ کران بوٚڑ مۄہنیو چھا، سوشل سٹیٹس چھُسا، دوٗرِ چھِسا لُکھ سلامہ ولامہ، بڑِ ذٲژ ہُنٛد چھا۔ یِم گٔے ترٛےٚ چیٖز۔ ولدینہا، اکھ ہا جماعت چھِ سۄ تہِ، یِم تہِ چھِ کینٛہہ لڑکہٕ، یِم تہِ چھِ کینٛہہ لڑکی، یِم تہِ چھِ کینٛہہ گوٚبرٕ مٲلۍ، یِم دپان ٲسۍتنکھ خامٕے مکان، متہٕ ٲسۍتنکھ شکل زیادٕ، مگر دیندٲری۔ وۄنۍ چھُسی بہٕ مشورٕ دِوان، مشورٕ دِنہٕ وول کُس؟ محمد رسول اللہ۔ فاظفر بذات الدین تربت یداک۔ ہتا دیندٲری ہا دیٖزِ ترجیح۔ خاک آلوٗد کری اتھٕ، شرع گوٚو، برکت کری اتھ نکاح ذاتِ پاکہِ حضرت اللہ۔ نتہٕ چھو پتہ کٔشیٖرِ منٛز کیٛاہ چھُ شراب پتہٕ دوٚیِم برننگ ایشو آز؟ بہٕ چھُس نا پھیران یتھ سٲرسٕے کٔشیٖرِ، بلکہِ جیٚمِس۔ یُہُس آو مےٚ جیٚمِس منٛز تہِ پھیرنس موقعہٕ، بیٚیہِ آو مےٚ ساوُتھ انڈیاہس منٛز تہِ کینٛہہ خطبہٕ دِنس موقعہٕ، بنگلور وغیرہ۔ تتہِ تہِ دِتۍ مےٚ کینٛہہ خطبہٕ۔ اور میانیو عزیزو تہٕ میانیو شفیقو، کٔشیٖرِ منٛز چھِ زٕ معاملہٕ برننگ۔ اکھ گوٚو یُس مےٚ ایڈریس کوٚر، سُہ گوٚو ڈرگ۔ دوٚیِم چھُ برننگ رشتہٕ۔ کٔشیٖرِ منٛز ییٚتہِ تہِ 100 نکاح چھِ گژھان۔ کٔژ نکاح؟ تحصیٖل یارِ پوٗرِس منٛز گٔے 100 نکاح 2025 منٛز۔ مثال، سروے چھِ کرنہٕ آمٕژ، 100 نکاحو منٛز چھِ 33 نکاح within 6 months or 1 year break گژھان۔ 33 نکاحن چھُ عمر 6 رٮ۪تھ پٮ۪ٹھ 1 ؤری۔ 33% نکاح چھِ 6 رٮ۪تن منٛز پھٕٹان۔ وجہ؟ 33% نکاحن منٛز چھُنہٕ آسان دیٖن آمُت ملحوظ تھاونہٕ۔ اتھ گژھِ یِہوٚے رسمہ آسُن، پیسٹریا گژھِ آسُن، بیٚیہِ گژھن یِمے لڈو آسٕنۍ، بیٚیہِ گژھِ یِہوٚے ہشہِ کٲنٹا آسُن، بیٚیہِ گژھِ یِہوٚے نۄشہِ کٲنٹا آسُن۔ یِمن گژھِ بس یی آسُن۔ تتہِ چھُ ہٲیِتھ، دیٖندار لڑکہٕ کٔرِہُن پسند، دیٖندار کوٗر کٔرِہُن پسند۔ کورِ مٲلِس آو وننہٕ، اذا خطب الیکم من ترضون دینہ و خلقہ فزوجوہ۔ ییٚلہِ پیغامِ نکاح سوزی سُہ لڑکہٕ، ییٚمۍ سُنٛد دیٖن تہِ آسہِ قابلِ قبوٗل، ییٚمۍ سُنٛد اخلاق تہِ آسہِ قابلِ، فزوجوہ، أمِس کٔرۍزٮ۪ن کوٗر حوالہٕ۔ أمۍ سٕے نِش روزِ کوٗر محفوٗظ، مأموٗن۔ دیندار لڑکسٕے آسہِ پتہ۔ ابن ماجہ کتاب النکاح، ما حق المرأة علی الزوج، مےٚ مردس ؤنۍ تو مےٚ کیٛاہ چھِ خاندارنہِ ہٕنٛدۍ حقوٗق۔ ییٚتہِ چھِنہٕ 60 وُہرِس وٕنہِ پتہ حقوٗق۔ ییٚتہِ چھِ کٲشرِس مردس پتہ، صُبحن ییٚلہِ بہٕ نیرٕ، ژنجہِ جورا لایہِ بہٕ خاندارنہِ، وٲلۍ مےٚ حقوٗق نکھٕ۔ سۄ تہِ چھس واپس پھیران، سۄ چھس دپان، اورے یِمہٕ، اورے مہٕ یہِ، اورے مہٕ یہِ۔ تٔمِس تہِ چھِ شک، مےٚ تہِ وٲلۍ فرائض نکھٕ۔ خاندارِنۍ چھِ وہو کڑان، یہِ چھِ ژٔنٛڈ لایان۔ مےٚ کم فون چھِ ہفتس یِوان، اللہ تعالیٰ چھُ بہتر زانان۔ بہٕ کم حالات چھُس وٕچھان، اللہ تعالیٰ چھُ بہتر۔ یور یِوان یِوان چھُ مےٚ فون یِوان، بلکہِ اوسُس بہٕ دانش صٲبُن اژان۔ مےٚ وَن حظ مشورٕ، یہِ چھُ مےٚ أمِس کورِ ہُنٛد بوے کران۔ یہِ حظ آیہِ بیٚنہِ وٕنکٮ۪س ژٔلِتھ۔ أمِس حظ چھُ خاندار کران دۄہلہِ تہِ ٹارچر، راتس تہِ ٹارچر۔ وٕنکٮ۪س چھُنہٕ أسۍ زیادَے پہم ٹارچر کوٚرمُت۔ بہٕ اوسُس اژان دانش صٲبُن۔ مےٚ وَن حظ مشورٕ، مےٚ پزیا بیمہٕ اَنُن گرٕ کِنہٕ مےٚ پزِ بیمسٕے گژھُن گرٕ؟ ژٕ کیازِ چھُکھ سانہِ بیٚنہِ ٹارچر کران؟ أمِس کتہِ گٔے پتہ لڑکس خاندارنہِ ہٕنٛدۍ حقوٗق کیٛاہ گٔے؟ أمۍ پٔر botany, zoology, chemistry, physics, mathematics. أمۍ چھا ابن ماجہ کتاب النکاح پوٚرمُت؟ پوٚرمُت چھُنہ؟ چھِ پننہِ جایہِ أسۍ۔ أمۍ چھا بخاری کتاب النکاح پوٚرمُت؟ أمۍ چھا مسلم کتاب النکاح پوٚرمُت؟ أمۍ چھا کانٛہہ کتابہ خاندرٕ برونٛٹھ پٔرمٕژ یتھ منٛز أمِس آسہِ وننہٕ آمُت حقوق الزوجین؟ تتہِ چھُ مسند بزار کہِ حوالہٕ ہٲیِتھ، مول آو لڑکی ہٮ۪تھ، مول حض کوٗر ہٮ۪تھ۔ دوٚپُن، یہِ چھَنہٕ مانان نکاحٕے کرُن۔ رسول اللہ صلی اللہ علیہ وسلمو دِژ کورِ کُن نظر، یہِ وٕچھِکھ بالغ۔ فرموس، أطع أباك، مٲلۍ سُنٛد مان، نکاح کر۔ دوٚپُن، نہ حض، بہٕ کتہِ چھَس نکاحس کران انکار؟ تیٚلہِ ژےٚ چھُتھ مول اوٚنمُت تنگ، مول چھُتھ کوٚرمُت پریشان، یہِ آو میٲنِس دربارس منٛز پنٕنۍ کوٗر ہٮ۪تھ، ژٕ کیازِ نہٕ مٲلۍ سُنٛد مانان؟ دوٚپُن، بہٕ نہ حض چھَس نکاحس کران انکار، مگر بہٕ آیس امہِ موٗجوٗب تُہنٛدِس خدمتس منٛز، مےٚ ؤنۍتو نکاح برونٛٹھٕے مےٚ کیٛاہ چھِ خاندار سٕنٛدۍ فرائض؟ بہٕ کرٕ ہا پتہٕ نکاح، گۄڈٕ زانہٕ ہا بہٕ خاندار سٕنٛدۍ حقوٗق تہٕ فرائض کیٛاہ چھِ مےٚ۔ ییٚتہِ کر آیہِ کانٛہہ کوٗرا کٲنٛسہِ عٲلمس نِش، مےٚ حض خاندرس رٮ۪تھ، مےٚ ہیٚچھناو تہٕ تورٕ مےٚ کیٛاہ چھِ خاندار سٕنٛدۍ فرائض؟ آیا؟ ییٚتہِ گٔے کوٗر بنگٲلِس نِش تُلُن فراق تھوٚد، تتہِ لاگناوُن مٲنٛز ہفتہٕ برونٛٹھ۔ از چھِنہ بیوٹی پارلر درٛٲمٕتۍ، یکدم چھِ کٲشِر کوٗر گژھان، تٔمِس چھِ لاگان مٲنٛز کُس حض؟ بنگٲلۍ۔ موج چھس بیہوان توٚتام نٮ۪برٕ کنہِ، بیٚنہِ چھس بیہوان توٚتام نٮ۪برٕ کنہِ، یوٚتام أمِس بنگٲلۍ چھِ شانن لاگان مٲنٛز، بیٚیہِ پھیٚکٮ۪ن لاگان مٲنٛز۔ قیامت یی نہٕ، ڈونٛٹھ وسہِ نہٕ۔ یۄس کوٗر بنگٲلِس سۭتۍ تُلنایہِ فراق تھوٚد، پتہٕ لاگنایہِ پٔتۍ کِنۍ شانن بیٚیہِ پھیٚکٮ۪ن تہٕ نرٮ۪ن مٲنٛز، یتھ قومس روزیا فصل باقٕے؟ روزیا؟ یتھ قومس روزیا رب العالمین سٕنٛز رحمت برسن؟ روزیا؟ اوے فرمووُکھ، دیندار لڑکی تہٕ دیندار لڑکہٕ کٔرِہُن پانہٕ ؤنۍ چوٗز۔ دیندار لڑکس آسہِ پتہ، مےٚ فرموو رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ خاندر کرکھ، وۄنۍ کیٛاہ کرکھ؟ اذا عتمت فاطعمها۔ خاندر پتہٕ کھیٚزِ پانس، اکھ لُقمہ ترٲوزِ پننِس ٲسس، کٲشِر پٲٹھۍ گوٚو اکھ میوٚن پننِس ٲسس، بیٛاکھ کٔمِس ترٛایکھ؟ خاندارنہِ دِس ٲسس۔ یُس خاندارنہِ دِس ٲسس لُقمہٕ ترٛایکھ، سُہ لیکھی صدقس منٛز، اجر و ثوابس منٛز پروردگار۔ اگر ییٚتہِ ترٛایہِ چون نیٚچوٗ چانہِ نۄشہِ کالچن بانہٕ منڈلِس منٛز بتہٕ میوٚنٛڈا ٲسس یارِ پٲرۍ یا ہانگل بُچھ، حالات روزِ نا ٹھیٖکھٕے؟ ٹھیٖکھٕے روزِ نا کِنہٕ یِم کِچنس منٛز بانہٕ چھِ تِم پھۄلن تالہِ؟ ییٚتہِ چھُ مول تٔمۍ سٕے بچس رٲضۍ یُس گۄگل کھالہِ أمۍ سٕنٛزِ نۄشہِ۔ دپان، یہِ حض چھُ مےٚ بڑٕ فرما بردار، گۄگل کھٲلۍدٮ۪س میٲنِس وننس پٮ۪ٹھ۔ یہِ چھا گۄگل کھالنہٕ خٲطرٕ خاندارِنۍ کِنہٕ یہِ چھِ رچھنہٕ خٲطرٕ؟ کِنہٕ أمۍ سٕنٛدۍ حقوٗق چھِ نکھٕ والٕنۍ؟ فرمووُکھ، سُے مرد گوٚو بہتر۔ کُس؟ خیرکم لأہلہ، خیرکم لأہلہ۔ سُے مرد گوٚو بہتر یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ کھیٲیزن، وَإِذَا كَسَوْتَ فَاكْسُوهَا، ییٚلہِ امہِ پتہٕ لاگکھ نوٚو پلو پانس، أمِس تہِ لٲگزِ۔ وَلَا تَضْرِبِ الْوَجْهَ، اگر کُنہِ ساتہٕ أمۍ خٲمی تہِ کٔر، بٕتھِس لٲگزٮ۪س نہٕ۔ وَلَا تُقَبِّحْ، نہ کٔرزٮ۪س کُنہِ قٕسمُک کانٛہہ غلط الفاظ پیش۔ وَلَا تَهْجُرْ إِلَّا إِلَى بَيْتٍ، یُتھ نہٕ پننہِ گرِ ژھٕنِہن کٔڑِتھ، پننہِ گرِ ژھٕنزٮ۪ن نہٕ خٲمی گژھنس پٮ۪ٹھ تہِ پنٕنۍ خاندارِنۍ کٔڑِتھ۔ أمۍ سٕنٛدۍ حقوٗق کٔرزِ نکھٕ والنُک کردار پیش۔ أمِس تھٲوزِ سکوٗنٕچ زندگی، امنٕچ زندگی، خۄشحٲلی ہٕنٛز زندگی۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ چھُنہٕ نمازن تہٕ روزن منٛزٕے یوت کینٛہہ۔ تتہِ فرمووُکھ، بہتریٖن مرد گوٚو سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ آسہِ رُت۔ وانا خیرکم لأہلی، بہٕ چھُسو ساروی کھۄتہٕ پننٮ۪ن گرِکٮ۪ن سۭتۍ تۄہہِ منٛز رُت۔ تیُتھ مرد وۄتھِ نہٕ دوٚیِم کانٛہہ، تیُتھ خاوند وۄتھِ نہٕ دوٚیِم کانٛہہ، یُتھ خاوند اوس پننٮ۪ن خاندارنٮ۪ن سۭتۍ جناب محمد رسول اللہ۔ کیُتھ خاوند اوس، نبوت میلنہٕ پتہٕ تہِ اوس دِگر نماز یۄس ژٕ تہٕ بہٕ پرو، انشاءاللہ العزیز، پننِس وقتس پٮ۪ٹھ۔ دِگر نماز پٔرِتھ اوس سارنٕے سانٮ۪ن ماجن خبر ہیٚنہِ گژھان محمد رسول اللہ۔ 12 ٲسۍ ٹوٹل نکاح، نو ٲسۍ ایٹ اے ٹایم۔ کٔژ نکاح ٲسۍ؟ نو۔ اسہِ کٔژ چھِ اجازت؟ نہ زور پہم، تُہۍ کھوٗژِو۔ ژور۔ اصلی چھِ زٕ کرنہِ اسہِ گۄڈٕنیتھ۔ اگر ییٚتہِ مولوی کرِ دوٚیِم واز، بوٗزِو سا؟ بوٗزِو سا حض؟ نہ، زٕہٕے بوٗزِو سا۔ اصلی چھُ تتہِ ہٲیِتھ، فانکحوا ما طاب لکم من النساء مثنی و ثلاث و رباع، سورہ نساء۔ یہِ واز چھِنہٕ ییٚتہِ پرنٕے، نہ چھِ ییٚتہِ بوزنہٕ خٲطرٕ تیارٕے۔ تتہِ چھُ ہٲیِتھ، مستوراتن منٛز کٔرِو نکاح، یِم دیندٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ، کردار کِس بُنیادس پٮ۪ٹھ تۄہہِ پسند چھو۔ اصلی کٔرِو گۄڈٕ دۄن سۭتۍ، یہِ چھُ قرآن۔ یہِ واز تہِ چھُ پرُن، بیٚیہِ چھُ بوزُن یہِ۔ کیازِ ییٚتہِ چھِ بدکٲری ہٕنٛدِس دروازس یلہٕ تھاوان کٲشِرۍ۔ یِم نکاح کرن وٲلۍ چھِ، نکاح کٔرمٕتۍ چھِ، تِمن مُتعلق چھا شکایت یِوان؟ شکایت چھا یِوان؟ نکاح کٔرمٕتٮ۪ن مُتعلق چھا شکایت یِوان؟ آ، یِوان چھِ۔ سیوٚد ؤنِو، دٔپِو یِوان چھِ۔ مگر أمِس نکاح کرن وٲلِس اوس وننہٕ آمُت، اگر نہٕ ژےٚ اکھ کرنہٕ سۭتۍ تریش ہمیٚیی کینٛہہ، تیٚلہِ کٔژ کرکھ؟ اگر نہٕ دوٚیمِس سۭتۍ تہِ ہمیٚیی، تیٚلہِ کٔژ کرکھ؟ اسہِ نِش حظ چھِ یِم کیس یِوان، مگر اگر بہٕ کتھ ونہٕ ہا، یہِ ما گژھِ ویوٚٹھ پہم۔ اگر سُہ غلط کرِ، تتھ کرن نہٕ تٔمِس گرِکۍ اعتراض۔ اگر سُہ دوٚیِم کرِ، رشتہٕ تہِ گژھِ ناراض، گۄڈٕنِچ خاندارِنۍ تہِ گژھِ ناراض، مول موج تہِ گژھِ ناراض، أمۍ کیازِ کوٚر دوٚیِم؟ ییٚتہِ چھُ کٔشیٖرِ منٛز ییٖژاہ انہِ گٔٹہ، 30 ؤری، 40 ؤری چھِ خاندارِنۍ مران، أمِس چھِ آسان امہِ پتہٕ زٕ بچہِ زامٕتۍ، ترٛےٚ بچہِ، أمِس چھِ دپان، بچہِ، أسۍ کھٮ۪مہوے زہر اگر ژےٚ دوٚیِم کوٚرُتھ۔ رشتہٕ تہِ چھُس تیُتھُے اجہل، ان پڑھ، ظٲلِم، جابر۔ تِم چھِس دپان، کمن، وۄنۍ چھپ ژٕ کمن پتہٕ؟ بچن پتہٕ۔ یہِ چھا دیٖن کِنہٕ یہِ چھِ جہالت؟ یہِ چھِ جہالت۔ 40 ؤری یس اگر کٲنٛسہِ خاندارِنۍ گُزرے، عبداللہ ابن مسعود اوس دپان رضی اللہ تعالیٰ عنہ، دپان اوس، اگر مےٚ 10 دۄہ آسن زندگی ہٕنٛدۍ باقٕے، 10 دۄہن منٛز تہِ کرٕ نہٕ بہٕ پسند بے نکاح روزُن، 10 دۄہن منٛز تہِ کرِ نکاح وول پسند روزُن عبداللہ ابن۔ ییٚتہِ چھِ خاندارس خاندارِنۍ گُزران، خاندارنہِ خاندار گُزران، تٔمِس چھِ 40 ؤری مۄنڈُس تُلناوان۔ تہٕ پتہٕ چھِس کٲشِرۍ ونان، نسا صبر کوٚر نا کینٛہہ؟ تہٕ ژےٚ کتہِ چھے پتہ أمۍ کوٚرا صبر؟ یہِ نفسٲنی خٲہِش چھِ کمن کمن غلط۔ کٔشیٖرِ منٛز چھِ تِم حالات، اللہ تعالیٰ ہٕے چھُ بہتر۔ اتھ کُن تہِ دِیِن علماء توجہ۔ 40 ؤری، 50 ؤری اگر کٲنٛسہِ خاندار یا خاندارِنۍ گُزرِ، أمِس چھُ نفس کران تقاضہٕ، بہٕ کرٕ بیٛاکھ نکاح۔ یِم بچہِ چھِنہٕ ٹھیکہٕ در کینٛہہ، یہِ مول موج چھُنہٕ امہِ ساتہٕ ٹھیکہٕ در کینٛہہ، یہِ بنہِ أمِس رُکاوٹ۔ یہِ پِتٕر تہٕ مام چھُنہٕ ٹھیکہٕ در کینٛہہ، یہِ بنہِ أمِس رُکاوٹ۔ یہِ ہیٚکہِ پننہِ نفسُک پانہٕ فٲصلہٕ، یہِ ہیٚکہِ پننہِ نفسُک پانہٕ فٲصلہٕ، یہِ ہیٚکہِ دوٚیِم نکاح ایزیلی کٔرِتھ۔ أمِس چھُنہٕ امہِ ساتہٕ مٲلِس ماجہِ ٹھیکہٕ در بننٕچ زیادٕ کوٗشِش کرٕنۍ۔ کیازِ؟ نفس چھُ ییٚمۍ سُنٛد کینٛہہ تام ژھانڈان۔ أمِس کتہِ گٔے پتہ یہِ تریش کۭژاہ اہم چھِ شریعتن بیان کٔرمٕژ؟ تہٕ بہرحال، یہِ آیَم ضمنن کتھ، اسہِ چھُ ژورن تام اجازت، پتہٕ چھُ لاسٹس تتہِ، فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً، ییٚلہِ نہٕ دۄن ترٛٮ۪ن ژورن ہیٚکٮ۪کھ انصاف کٔرِتھ، تیٚلہِ گٔے اکھ۔ ییٚلہِ نہٕ دۄن ترٛٮ۪ن ژورن ہیٚکٮ۪کھ انصاف کٔرِتھ، تیٚلہِ کیٛاہ گٔے؟ تیٚلہِ گٔے اکھ۔ یہِ چھُ اکھ زیوٗٹھ موضوع، بہٕ کرٕ ہا اتھ پٮ۪ٹھ۔ یورپس منٛز چھُ وٕنکیٚنس گژھان واریاہ ریورٹ، کنورٹ چھِو تُہۍ ونان، اصلی گژھِ ریورٹ ونُن۔ تِم چھِ واپس یِوان پننِس اصلس کُن۔ تتہِ یُس وٕنکیٚنس زیادٕ پہم چھُ مستوراتن ہُنٛد تعداد، تِم چھِ یِوان اسلامس کُن۔ تِمن ییٚلہِ وجہ آو پرژھنہٕ، اکھ وجہ چھُ تتھ منٛز یہِ تہِ، تِمو ووٚن 1/50 چھُ ریشو گژھن وول، 1/50۔ اکھ آسہِ مرد، 50 آسن مستورات۔ یہِ چھُ بخاری کتاب العلمس منٛز۔ ٲخر زمانس منٛز گژھِ ریشو، اکھ آسہِ مرد، 50 کیٛاہ آسن؟ مستورات۔ ییٚلہِ 50 آسن مستورات، اکھ آسہِ مرد، ہُمن 50 کِتھ پٲٹھۍ میلہِ پردٕ؟ تِم ونان، اسہِ کوٚر سٲری مذہب سٹڈی، ییٚلہِ اسہِ دینِ اسلام کوٚر سٹڈی، أسۍ چھِ ایڈریس کٔرمٕژ صرف اسلامن۔ ییٚلہِ مرد ژور ژور کرن، تیٚلہِ چھُ ممکن، تیٚلہِ ہیٚکہِ اتھ زمانس منٛز پردٕ میٖلِتھ۔ ییٚلہِ اسہِ یہِ اسلامٕچ حقانیت پٔر، أسۍ چھِ اعلان کران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ سون خیال چھُ تھوٚومُت کٔمۍ؟ صرف دینِ اسلامن۔ سون خیال چھُ تھوٚومُت صرف محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ بہرحال، تِمن ٲسۍ نو ایٹ اے ٹائم گرٕ وٲلۍ، یعنی گرٕ واجنہِ پیغمبر کریم صلی اللہ علیہ وسلمس نو خاندارنہِ، نون خاندارنٮ۪ن اوس دِگر پتہٕ گژھان نظرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نوے ماجہِ کران بیان، ییٚلہِ سٲنِس حجرس منٛز ٲسۍ اژان، اگر کانٛہہ موج آسہِ ہا کمزور، أمۍ آسہِ ہا نہٕ امہِ دۄہ ہیوٚکمُت پننِس کمرس ڈُیِتھ، پانے اوس جاڑو تُلان محمد رسول اللہ صلی اللہ علیہ وسلم، پانے اوس صفٲیی کران محمد رسول اللہ۔ اگر کانٛہہ موج آسہِ ہا کمزور، أمۍ آسہِ ہا نہٕ بانہٕ ہیوٚکمُت مٲنٛجِتھ، بانہٕ اوسُس مٲنٛجِتھ دِوان محمد رسول اللہ۔ اگر کانٛہہ موج آسہِ ہا کمزور، أمۍ آسہِ ہا نہٕ اوٹ ہیوٚکمُت مٲنٛجِتھ، اوٹ اوسُس مٲنٛجِتھ دِوان رسول اللہ۔ اگر کانٛہہ موج آسہِ ہا کمزور، أمۍ آسہِ ہا نہٕ ہیوٚکمُت ژوٚٹ بنٲیِتھ، ژوٚٹ اوسُس بنٲیِتھ دِوان جناب محمد رسول اللہ۔ کٔشیٖرِ منٛز وٕچھ، ییٚتہِ کیٛاہ چھِ رہبری کٔرمٕژ۔ یُس مرد ییٚتہِ خاندارنہِ چھُ گرچٮ۪ن کامٮ۪ن منٛز ہیلپنگ ہینڈ کران پیش، تٔمِس کیٛاہ چھِ ونان ییٚتہِ؟ اسلام دپان سُے گوٚو دیندار، یُس کٔمِس سارِ؟ خاندارنہِ۔ بانہٕ چھلنس منٛز۔ گرس صفٲیی کرنس منٛز، کلچن بستر تراونس منٛز۔ ژھاوجن اوس پانے دۄد ہٮ۪وان جناب محمد رسول اللہ۔ ژھاوجن اوس نبوت میلنہٕ پتہٕ تہِ دۄد ہٮ۪وان پانے جناب نبی برحق۔ یِہوٚے مرد گوٚو دیندار، یُس خاندارنہِ گرچن کامٮ۪ن منٛز کرِ ہیلپنگ ہینڈ پیش۔ مگر نیران نیران تھاین میانہِ کورِ یاد۔ فرموس، ییٚمہِ سٕنٛدِس ڈٮ۪کس ژٕ مڈنہٕ آیکھ، تُہۍ چھِو ییٚمہِ رشتہٕ برونٛٹھٕے پانہٕ ؤنۍ رشتہٕ دار، اتھ رشتس کٔرنو مزید پوچھر عطا۔ مگر کوٗر میٲنۍ تھایہِ یاد، یۄس تہِ ہانگل بُتھِچ میٲنۍ کوٗر بوزان آسہِ، تٔمِس آو وننہٕ، ییٚمہِ سٕنٛدِس ڈٮ۪کس ژٕ مڈنہٕ آیکھ۔ یہِ تقدیٖر چھُنہٕ مشتاق احمد ویری بناون وول، نہ چھُ عبدالرشید تہٕ فاروق صٲب بناون وول، نہ چھُ بلال صٲب تہٕ سرتاج صٲب بناون وول، نہ چھُ بیٚیہِ کانٛہہ میون محترم بناون وول۔ تقدیٖر چھُ ربن بنوومُت دُنیا بناونہٕ برونٛٹھ 50,000 ؤری۔ أتھۍ تقدیٖرس منٛز اوس لیکھِتھ، ہانگل بُتھِچ آسہِ کوٗر، یارِ پٲریُک آسہِ دانش صٲب، یِمن سپدِ نکاح 14 ذی الحجہ آسہِ، 1446 ہجری، 11 جوٗن آسہِ، 2025 عیسوی، بدوار آسہِ، ظہرٕ پٮ۪ٹھ عصرُک درمیٲنی وقت آسہِ، ییٚمہِ ساتہٕ یِمن نکاح سپدِ۔ آیکھ ژٕ وۄنۍ ڈٮ۪کس مڈنہٕ دانش صٲبس، مگر وننہٕ آو، یُس یہِ گرٕ وول وۄنۍ بنیو، یہِ کیُتھ چھُ؟ مسند بزار کہِ حوالہٕ یاد تھٲیِو، یہِ کُس حض چھُ مےٚ وۄنۍ یہِ گرٕ وول؟ مےٚ وَن حض، مےٚ کیٛاہ چھِ أمۍ سٕنٛدۍ حقوٗق؟ فرموس، هو جنتك ونارك، گرٕ وولٕے چھُ چانہِ جنتُک فٲصلہٕ کرن وول، گرٕ وولٕے چھُ چانہِ جہنمُک فٲصلہٕ۔ گرٕ وول چھُے رٲضۍ جنت، گرٕ وول چھُے ناراض۔ دِگر پَر تہٕ شام پَر تہٕ کھۄفتن پَر تہٕ فجر پَر تہٕ سنت پَر تہٕ تہجد پَر تہٕ ترٛٮ۪ن شخصن ہٕنٛز نمازٕے چھُے نہٕ رۄب کران قبوٗل۔ ترٛیٚیو منٛز چھے اکھ خاتوٗن، وۄنۍ پھِر دِگرن سلام کانٛہہ خاتوٗن، سلام پھِرِتھ چھُس رۄب دپان، نماز چھے واپسٕے، یہِ چھے نامنظوٗر۔ یہِ چھِ عرض کران، مےٚ کتھ پٮ۪ٹھ نماز نامنظوٗر؟ أمِس چھُ ونان دیٖن، ژےٚ چھُے خاوند ناراض۔ کُس چھُے ناراض؟ یہِ چھِ دیٖنس کُن رجوع کران، مےٚ کتھ پٮ۪ٹھ خاوند ناراض؟ سنن ترمذی کہِ حوالہٕ چھُس ونان دیٖن، ژےٚ ٲسٕے توٚنٛدرس پٮ۪ٹھ ژوٚٹ، یپٲرۍ کوٚر خاوندن آلو، ژےٚ دوٚپُتھ بہٕ کرٕ ژوٚٹ تیار۔ آز ونو گیسس پٮ۪ٹھ چھُے بتہٕ سیُن چاے، یپٲرۍ کوٚر خاوندن آلو، ژےٚ رلٲوٕتھ عقل، ژےٚ دوٚپُتھ گۄڈٕ کرٕ بہٕ بتہٕ تیار، سیُن تیار، چاے تیار۔ اسلام چھُ دپان بتہٕ گٔژھِن وٕگرٕ، چاے گٔژھِن کمزور، سیُن گٔژھِن کمزور۔ خاوندٕ سٕنٛدِس آلوس لٲگزِم نہٕ گوٚبرا ژیر۔ اگر حض ژیر لوگتھم ہانگل بُتھِچہِ میٲنۍ کورِ، اگرے ژیر لوگتھم، آز چھُس بہٕ یتھ گامس منٛز، اوے ہیوٚتُم بار بار ناو۔ اگرے ژیر لوگُتھ، ژیر لاگنہٕ پتہٕ روٗدُے أڑِس گنٹس، گنٹس خاوند ناراض۔ ییٖتِس کالس خاوند ناراض، تیٖتِس کالس عرشہِ تہِ ناراض۔ اگر اتھ حالتس اندر گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیس نہٕ پروردگار۔ ییٚمِس پنُن خاوند آسہِ ناراض۔ نکاح چھُ یی، حقوق تہٕ فرائض نکھٕ والٕنۍ۔ ٲخری آیس منٛز، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا۔ یہِ کینٛژھا پانہٕ ؤنۍ چھُو کمٹمنٹ ایگریمنٹ کوٚرمُت، نہ ہٮ۪مے کینٛہہ تہٕ نہ دِمے کینٛہہ۔ یی چھِنہ ونان؟ خاندرس چھِ زٕے خرچہٕ، اکھ چھُس خرچہٕ مہر، بیٚیہِ چھُ گوٚبرٕ مٲلِس کرٕنۍ وٹھل۔ سۄ تہِ گٔژھ آسٕنۍ سمپلٕے، یعنی اَرداہ وَرداہ سیُن گٔژھِ نہٕ آسٕنۍ کینٛہہ۔ زٕ ترٛےٚ پھٔلۍ ماز ہٮ۪کہو کھٮ۪تھ، زٕ ترٛےٚ سِنۍ اگر کرہو، ٹھیٖکھٕے گٔیاو۔ یِم لِفاف وِفاف گٔژھۍ بنٛدٕے کرٕنۍ، یِم ٹُکرِ وُکرِ گٔژھۍ بنٛدٕے کرٕنۍ۔ نیٖتو کانٛہہ انِشیٹِو۔ مےٚ تہِ چھُ وۄنۍ بچس خاندر، بہٕ چھُس أزکے پٮ۪ٹھ گرِکٮ۪ن پران، أسۍ نہ تھاوو لِفاف وِفاف کینٛہہ۔ مگر مولوی تہِ چھِ ییٚمے معاشرٕکۍ، میٲنۍ کوٗر تہِ چھِ ییٚتھۍ معاشرس منٛز وۄتھان بیٚہان، میون نیٚچوٗ تہِ چھُ۔ ییٚلہِ تُہۍ کٔرِو، مےٚ تہِ کرِ نیٚچوٗ مجبوٗر۔ سُہ تہِ چھُنہ ییٚمے معاشرُک۔ اثر چھُنہ پٮ۪وان میٲنِس گرس تہِ، اثر پیٚیہِ نہ چٲنِس گرس تہِ۔ مگر انِشیٹِو چھُ نیُن کٲنٛسہِ نتہٕ کٲنٛسہِ۔ شوکت صٲبن کوٚر بچس، اللہ تعالیٰ کٔرنس مغفرت، سُہ اوس صدر جمعیت تمہِ ساتہٕ۔ تٔمۍ تھایے، وُنہِ چھِ کتھٕ کران واریاہ لُکھ، تٔمۍ تھایے، کیٛاہ تھایے؟ بِریٲنۍ۔ کھلہِ یُس یی بِریٲنۍ پلیٹہ کھیٚیہِ تہٕ نیرِ۔ پتہٕ ٲسۍ ونان سٲری، دپان ٲسۍ، صدر جمعیت چھُ سارنٕے یِوان کھیٚنہِ، پانہٕ تھاوان بِریٲنۍ۔ ہتا أمۍ ہا دپیاو معاشرس گژھِ تھوڑا کیٛاہ؟ اصلاح۔ وۄنۍ ییٚلہِ مولوی صٲب انِشیٹِو نِیَن، یکدم چھِ أمِس گژھان سٲری، نہ حض، یِم ما چھِ مولوی صٲب دِونٕے گرِ؟ یِمن چھِ پتہٕ تی ونان، یِم ما چھِ مولوی صٲب گرِ؟ ہتا أسۍ حض چھِ سفید پلو لٲگِتھ، أسۍ حض چھِ کوٗشِش کران، یہِ گوٚژھ نہٕ داغدار گژھُن۔ سانہِ گرِ پٮ۪ٹھ گٔژھ یہِ مسیج گژھٕنۍ، اتہِ گٔژھ سادگی گژھٕنۍ، اتہِ گوٚژھ نہٕ فضوٗل خرچی گژھٕنۍ۔ نہ چھُس ہوتھوار، کٔرٕن سِمپل تہٕ دوٚپہس، یہِ ما چھِ دِونٕے گرِ، یِم چھِ لُکنُے یوت کھٮ۪وان۔ کوٚرُن وۄنۍ ہُہ تہٕ وٕچھ پران کیٛاہ چھُ لُکن، پانہٕ وٕچھ کیٛاہ چھُن کوٚرمُت۔ نہ چھُس ہۄتھ وار، نہ چھُس یتھ وار۔ مگر مُقتدی تہِ گٔژھتو تیار۔ زٕ سِنۍ کھٮ۪مہٕ ہاو، ترٛےٚ سِنۍ کھٮ۪مہٕ ہاو سِمپلی، یِم لِفاف وِفاف کٔرۍتو بنٛد۔ میٲنِس لۄکچارس منٛز ٲسۍ یِہوٚے ترٛپال بِچھاوان، پتہٕ ٲسۍ گامٕکۍ سٲری بچہِ یِوان۔ یہِ کتہِ اوس لِفافن ہُنٛد کنسپٹ؟ یُس ماز پھوٚل تُلہِ ہا، سُہ اوس اتھس کٮ۪تھ نِوان گرٕ۔ اتھس کٮ۪تھ اوس حض نِوان گرٕ؟ یہِ آو راتہٕ پٮ۪ٹھ مِڈ ایکسپوجر گوٚو کٲشرِس قومس۔ باغاتن کٔر برکت پروردگارن، یپٲرۍ تہِ، ہپٲرۍ تہِ، یپٲرۍ تہِ، تجارتس تہِ کٔر پروردگارن برکت۔ أمِس گوٚو مشربٕے وۄنۍ یہِ سادگی ہُنٛد مزاج، حالانکہ تتہِ اوس ترٛیٚیہِ لٹہِ وننہٕ آمُت، "ان البذاذۃ من الایمان"، سادگی چھُ کیٛاہ؟ ایمان۔ سادگی چھُ ایمان۔ یہِ سادگی اگر وۄنۍ از چھُ کران کانٛہہ، أمِس چھِ تھوڑا ٹیٖز کران، أمِس چھِ تھوڑا استہزا کران، مگر مہ کھوٗژِو دُنیاہس، تُہۍ کھوٗژِو صرف ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یہِ کمٹمنٹ کٔرِو برابر، وٹھل تہِ چھِ کرٕنۍ ییٚمسٕے اور مہر تہِ چھُ دیُن ییٚمسٕے۔ کورِ مول چھُ یَلہٕ ترٛاونہٕ آمُت۔ ییٚتہِ کۭتیاہن بِدعاتن تہٕ رسوٗماتن واتو۔ وۄنۍ چھُ لڑکہٕ یِوان سِمپلی اَمہِ ساتہٕ، ییٚمہِ ساتہٕ رۄخصتی چھِ آسان، زٕ، ترٛےٚ، ژور نفر ہٮ۪تھ کہو دامہ چٮ۪وان۔ مگر گوٚبرٕ مول چھُ دپان پتہٕ کورِ مٲلِس، "سٔتمہِ دۄہہِ والے بستہٕ، وۄنۍ یِمے 70۔" وۄنۍ چھُ نوٚو رسمہ درٛامُت، "سٔتمہِ دۄہہِ یِمے 70، وۄنۍ والے بستہٕ۔" نہ، یِم چیٖز تہِ کٔرِو بنٛد۔ قولوا قولا، صاف و شفاف کتھ ؤنِو، دٔپِو، "أسۍ دِمو ہٲیِتھ، أسۍ ہسا چھِ پننِس قول و قرارس پٮ۪ٹھ برابر۔" رۄب چھُ دپان، "یصلح لکم اعمالکم"، تیٚلہِ کرٕ بہٕ تُہنٛدٮ۪ن اعمالن تہِ اصلاح، "ویغفر لکم ذنوبکم"، تُہنٛدٮ۪ن گۄناہن تہِ کرٕ مغفرت۔ "ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما"، یُس اطاعت کرِ رۄبس بیٚیہِ رسول اکرم صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار، سُہ گوٚو جنت تہٕ جہنم نِش نجات۔ ییٚتہِ چھِ نکاحٕچ کامیٲبی، سُہ گٔے ترٛےٚ چیٖز، "لتسکنوا الیہا وجعل بینکم مودۃ ورحمۃ"، اکھ دِیَکھ سکوٗن، بیٚیہِ دِیَکھ محبت، بیٚیہِ دِیَکھ انڈرسٹینڈنگ۔ رۄبا، یِم ترٛٮ۪شوَے نعمژٕ کر یتھ نکاحس عطا، یِمن کر خوشحٲلی عطا، کامیٲبی کامرٲنی عطا، بیمارن کر شفا، یِمن کر محبتٕکۍ لمحات عطا، اسوٕنۍ لمحات عطا، کامیاب لمحات عطا، کامران لمحات عطا۔ یِہنٛدِ مَرِ یِم تہِ انہِ ہٮ۪کھ تِمن دِکھ اولادِ صالح۔ اسہِ چھِ سوٗزمٕتۍ تِم بناوُکھ نیک تہٕ پرہیزگار۔ یہِ سورُے گام کرُن عبدالآباد، یہِ سورُے علاقہٕ کرُن عبدالآباد۔ یتھ مجلس منٛز مےٚ سان یس یہِ حاجت تس تہِ روا، سٲنۍ جٲیز حاجات کر روا، سٲنۍ جٲیز حاجات کر روا۔ پروردگارا، کورِ مالٮ۪ن پردٕ پوشی، گوٚبرٕ مالٮ۪ن پردٕ پوشی، بے اولادن اولادِ صالح۔ پروردگارا، کورِ چھِ بالغ نیک جوڑٕ کرُکھ عطا، نیٚچی چھِ بالغ نیک جوڑٕ کرُکھ عطا۔ سانٮ۪ن باغاتن کر رٲچھ، مُضر موسمہٕ نِش نجات، مُضر موسمہٕ نِش نجات۔ پروردگارا، طوفان نِش نجات، ڈونٛٹھٕ نِش نجات۔ پروردگارا، معتدل ٹیمپریچر کر عطا، معتدل ٹیمپریچر کر عطا، معتدل آب و ہوا کر عطا۔ پروردگارا، موسمی تبدیلی منٛز یِم أسۍ وٕنکیٚنس خطرات چھِ لبان، تِمو خطراتو نِش دِ نجات، تِمو خطراتو نِش دِ نجات۔ سانٮ۪ن باغاتن کر رٲچھ، سٲنِس فصلس کر رٲچھ، تمام جوانن کر رٲچھ، بزرگن کر رٲچھ، یِم گُزریمٕتۍ تِمن کر مغفرت، یِم زانہوکھ تِمن کر مغفرت، یِم نہٕ زانہوکھ تِمن کر مغفرت۔ مےٚ تہٕ حاضریٖنن ہٕنٛدۍ تمام مشکلات کر سہل تہٕ آسان۔ سانہِ وِرگٔمژِ نایہِ دِ تار، ملت چہِ وِرگٔمژِ نایہِ دِ تار، اسہِ دِ آسمٲنی تہٕ زمینی آفاتو نِش نجات۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ گزٲرِش کرو ولی محترم عبدالرشید ایتو صٲب ولد عبدالوہاب ایتو صٲب، ساکنِ ہنگل بُچھ، یاری پورہ، کُلگام، کشمیر۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہِ مُقدس سۭتۍ چھِ أسۍ عظمیٰ رشید سُنٛد نفس، دانش فاروق ولد فاروق احمد ملک صٲب، ساکنِ یاری پورہ، کُلگام، کشمیر سٕنٛدِس زوجیتس اندر بعوض مہر بصورت نقد و زیورات 10,40,000 رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ ولایت حٲصِل کرنہٕ پتہٕ تہٕ شاہدن ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ عظمیٰ رشید سُنٛد نفس دانش فاروق ملک صٲبنِس نفسس اندر بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، محمد جبار ایتو صٲب تہٕ بلال احمد بٹ صٲب۔ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمدللہ رب العالمین۔ گزٲرِش کرو پننِس عزیز شفیق دانش فاروق صٲب ولد فاروق احمد ملک صٲب، ساکنِ یاری پورہ، کُلگام، کشمیر۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہِ مُقدس سۭتۍ، ولی محترم سٕنٛدِ ولایت تہٕ شاہدین ہٕنٛز شہادت سۭتۍ تہٕ باقی مُسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ عظمیٰ رشید سُنٛد نفس تُہنٛدِ نفسہٕ خٲطرٕ بعوض مہر مذکورہ پیش کران۔ تُہۍ چھِوا پننہِ عقدِ نکاح خٲطرٕ، پننہِ نفسہٕ خٲطرٕ، پننہِ زوجیت خٲطرٕ عظمیٰ رشید سُنٛد نفس بعوض مہر مذکورہ قبول کران؟ تُہۍ چھِوا قبول قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعهم بإحسان إلى يوم الدين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. السلام عليكم ورحمة الله وبركاته.